کیٛازِکہِ تُہۍ ہیٚکِو لایِو جویِن کٔرِتھ۔ اگر تۄہہِ چھُو کانٛہہ تہٕ تُہۍ ہیٚکِو تٔمۍ سُنٛد رول نمبر ؤنِتھ تہٕ بہٕ چھُس لایِو کران وٕنکیٚنَس چیکِنگ آفِشَل ویب سایٹہِ پٮ۪ٹھ یہِ 10تھُک رِزَلٹ کینٛہہ تہٕ مگر گیزٹ تھرٛوٗ گوٚو یہِ ڈِکلیئر۔ اگر تۄہہِ چھُو کانٛہہ 10تھَس، تُہۍ ہیٚکِو تٔمۍ سُنٛد رول نمبر ؤنِتھ تہٕ یا ناو، بہٕ چھُس لایِو کران چیکِنگ، بہٕ وَنو تۄہہِ۔ 10تھ کلاس رِزَلٹ گوٚو ڈِکلیئر۔ اگر تۄہہِ چھُو کانٛہہ تہٕ تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز تٔمۍ سُنٛد ناو ؤنِتھ۔ بہٕ چھُس کران لایِو چیکِنگ۔ اگر تۄہہِ چھُو کانٛہہ رِشتہٕ دار، رِلیٹِو یا کانٛہہ فرٛٮ۪نٛڈ یا کانٛہہ، تہٕ تُہۍ ہیٚکِو تٔمۍ سُنٛد ناو ؤنِتھ۔ بہٕ چھُس کران لایِو چیکِنگ، تۄہہِ برٛونٛہہ کَنہِ وَنو بہٕ تٔمِس کۭتیٛاہ مارکٕس آیہِ، کیٛاہ چھُس گوٚمُت۔ سورُے کینٛہہ گژھان لایِو چیکِنگ۔ وۄنۍ گوٚو یہِ گیزٹ تھرٛوٗ گوٚو یہِ ڈِکلیئر، ہُتھ پٲٹھۍ گوٚو نہٕ یہِ ڈِکلیئر کینٛہہ۔ وۄنۍ آفِشَل ویب سایٹ JK پاس پٮ۪ٹھ گوٚو نہٕ وۄنۍ ڈِکلیئر کینٛہہ تہٕ تُہۍ لیکھِو، اگر تۄہہِ چھُو کانٛہہ تہٕ تٔمۍ سُنٛد ناو ؤنِو تُہۍ۔ قرۃ العین۔ قرۃ العین، یِتھَے پٲٹھۍ چھُ سا یہِ فُل ناو تَتھ پٮ۪ٹھ لیکھِتھ کِنہٕ بیٚیہِ کینٛہہ ناو چھُس لیکھِتھ؟ بہٕ کَرٕ توتہِ چیک، QUARAT UL، قرۃ العین۔ بھائی میری ایکس ہیں، دیکھنا ہے بٹ رول نمبر ہی۔ ناوَس پٮ۪ٹھ تہِ چھِ نیران۔ قرۃ العین ووٚن أمۍ ناو تہٕ اَتھ چھِنہٕ نیرٲنی اَتھ پٮ۪ٹھ کٕہٕنۍ یار، قرۃ العینَس پٮ۪ٹھ۔ یہِ ووٚنُتھ ژےٚ ناو غلط، قرۃ العین، اَتھ چھِ ہاوان نو میچ فاوُنٛڈ۔ بیٚیہِ لیوٚکھ، بیٚیہِ وَنے کٔمۍ تۄہہِ ناو؟ ڈار مہوِش۔ ڈار مہوِش۔ اَسہِ چھِ یہِ نیٹ ؤرٕک تہِ تھوڑا چلان واریاہ لو۔ اَتھ چھِ وٕنکیٚنَس واریاہ لوڈ ویب سایٹہِ، تَوَے چھِنہٕ یہِ سہل سہل گژھان یہِ کینٛہہ۔ اَتھ پٮ۪ٹھ چھِ وٕنکیٚنَس سٲری کَران کِلِک، اَتھ چھِ واریاہ لوڈ چَلان، سہل سہل چھِنہٕ یہِ گژھان نیران رِزَلٹ کینٛہہ۔ بیٚیہِ ؤنِو ناو، ٹھیٖک ناو کیٛاہ چھُ یارٕ تَتھ پٮ۪ٹھ، یہِ تَتھ بٕتھِ چھِ؟ اَتھ چھا، یہِ ناو چھُنہٕ میچ گژھان کینٛہہ۔ اَتھ چھِ بیٚیہِ لوڈ تھوڑا زیادٕ۔ وۄنۍ کَرے مےٚ چیک دۄن ترٛٮ۪ن ہُنٛد، تِژھ پٲرۍ درٛاو تِژھٕے پٲرۍ یار۔ ڈار مہوِش، اَتھ تہِ چھِ ہاوان result not found. Roll number ووٚن کٔمۍ تام، کیٛاہ رول نمبر لیوٚکھُتھ ژےٚ؟ 11201، 11201، 3219، 3219۔ یہِ چھِ تھوڑا، اَتھ پٮ۪ٹھ چھِ وٕنکیٚنَس زبردست کِلِکِنٛگ آسہِ گژھان، اَتھ تَوَے چھِ یہِ تھوڑا لو گژھان لوڈ۔ اَتھ چھِ یہِ ناو رِفت آرا، چھا رِفت آرا؟ أمِس چھِ 376 مارکس۔ یہِ رول نمبر دِژٕے نا کٔمۍ تام، رِفت آرا چھِ أمِس ناو، أمِس چھِ 376 مارکس، B1 چھِ أمِس 376۔ ژٕ ہٮ۪کَکھ وٕچھِتھ تہِ باے، یہِ چھِ یہِ کیٛاہ۔ بہٕ ہاوَے ژےٚ اَصٕل پٲٹھۍ۔ یہِ چھِ پاس، مُبارک چھُ، مُبارک یار۔ بیٛاکھ رول نمبر، وۄنۍ 11، نام کیا ہے ویب سایٹ کو؟ یہِ چھُنہٕ ویب سایٹہِ پٮ۪ٹھ چھُنہٕ یہِ وٕنہِ گوٚمُت یہِ کینٛہہ۔ یہِ چھُ گوٚمُت یِتھَے پٲٹھۍ گیزٹ تھرٛوٗ گوٚو یہِ اَپلوڈ۔ بیٚیہِ دیُت کٔمۍ تام رول نمبر، بہٕ کَرٕ یہِ چَک۔ KMR gamer, أمۍ دیُت رول نمبر 11201، 11201، 3219، 3219۔ یہِ چھُ تھوڑا گژھان لوڈ۔ ویب سایٹہِ پٮ۪ٹھ چھِ زبردست وٕنکیٚنَس کِلِکِنٛگ چَلان، تَوَے چھِ یہِ سہل سہل گژھان یہِ کینٛہہ۔ آ، یہِ چھُ رِفت آرا۔ 376۔ أڑۍ چھِ لیکھان دۄیہِ ہیٚلہِ رول نمبر سیم۔ اَتہِ چھِ گژھان تھوڑا یار مُشکِل چَک کَرُن۔ شیخ عارض چھُ وَنان اَکھ، SHEIKH Sheikh, ARIZ، Sheikh عارض کیٛاہ تام یار۔ آپ کیسے دیکھتے ہو؟ بہٕ چھُس گیزٹ تھرٛوٗ وٕچھان، یِتھ پٲٹھۍ گوٚو نہٕ وۄنۍ آفِشَل ویب سایٹہِ پٮ۪ٹھ گوٚو نہٕ یہِ ڈِکلیئر کینٛہہ، یِتھ پٲٹھۍ چھِ ہٮ۪کان وٕچھِتھ۔ شیخ، أمِس چھُ ناو شیخ عارض نذیٖر چھُ أمِس ناو۔ أمِس چھِ 398 مارکس یار، کانگریچُلیشن یار، مُبارک چھُو، تۄہہِ چھُو ٹرٛیٖٹ دیُن یار۔ 398 چھِ أمِس، شیخ عارض نذیٖر چھُ أمِس ناو۔ بیٚیہِ چھِ 11700 کٔمۍ تام، أمِس چھِ ناو اَتَتھ سِدروٗ گیمر۔ یہِ چھُ وَنان رول نمبر، بہٕ کَرٕ بایا، بہٕ کَرٕ سٔرٕچ۔ 11700، 11700، 5266، 5266۔ وٕنِچ تام کوٚر مےٚ دۄن چَک، یِم چھِ دۄنوَے یار پاس۔ یُس أمِس چھُ ناو فِدا حُسین، یُس یہِ رول نمبر دِژے نا أمۍ، کیٛاہ تام اوس أمِس ناو اَتھ پٮ۪ٹھ، سِدروٗ گیمر۔ آ، أمِس چھُ ناو فِضا حُسین میٖر، یی چھُسا ناو؟ أمۍ A2 منٛز، مان، 417 مارکس چھِ أمِس۔ کٔرِو عٲش یار، 417۔ وۄنۍ چھُو تۄہہِ تیٚلہِ ٹرٛیٖٹ دیُن، بیٚیہِ چھِ میٛانہِ طرفہٕ تۄہہِ کانگریچُلیشن یار۔ أمِس چھُ ناو فِدا حُسین میٖر، ییٚکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚکیٛاہ یہِ لیٚدُر چھُ تھوڑا یِوان اَتھِ، فِدا حُسین میٖر چھُ أمِس ناو۔ بیٚیہِ چھا کٲنٛسہِ وٕچھُن؟ یاسیٖما ایوٗب چھِ وَنان بیٛاکھ، دیکھو بھائی، یاسیٖما ایوٗب۔ ناو گژھِ آسُن ٹھیٖک، بَس ییٚتہِ چھِ نیران یاسیٖما، AUYOB، AUYOB، Ayub. یاسیٖما ایوٗب۔ یہِ چھُ گژھان، مےٚ چھُ پٮ۪وان تھوڑا موبایل رَٹُن دارِ کُن، ییٚتہِ چھِ نیٹ ؤرٕک واریاہ سلو چَلان۔ 13900، 13900، 22، 13900، نہ، 11800 چھُ أمِس ناو، 11800، 4224، 4224۔ ییٚمِس وٕچھُن چھُ رِزَلٹ، اگر کانٛہہ رِشتہٕ دار چھُ، ناو آسیو تۄہہِ پَتہ، تُہۍ ہیٚکِو ؤنِتھ۔ ڈار منظوٗر چھُ دِوان رول نمبر، رُک بایا اکرس، یورٕ چھِ چلان أکۍ سُنٛد سٔرچِنٛگ، سٔرٕچ آپریشن۔ 1170 دِژٕ نا کٔمۍ تام رول نمبر؟ نہ، نہ۔ یہِ رول نمبر 118004224۔ أمۍ سُنٛد رِزَلٹ، أمِس چھُ ناو اقرا شبیٖر۔ أمِس چھِ B2، 332 marks, پاس چھِ۔ کانگریچُلیشن۔ کہِ بہٕ ہاوَے ژےٚ تہِ یارا۔ کہِ یہِ چھُ یہِ۔ 332 مارکس چھُ، 332۔ أمِس چھُ ناو اقرا شبیٖر۔ بیٚیہِ کٔمۍ دیُت رول نمبر؟ مومِن منظوٗر چھُ وَنان، کُس منظوٗر؟ نہ، ڈار منظوٗر چھُ دِوان رول نمبر، أمۍ سُنٛد تہِ کَرو چَک عٲش کٔرِتھ۔ ڈار منظوٗر، 117033، 1170234۔ گژھان چھِ سٔرچِنٛگ، رُکِو اَکھ رَژھ یار۔ گیزٹ تھرٛوٗ گوٚو یہِ اَپلوڈ، وۄنۍ چھِ یِتھ پٲٹھۍ نیران رِزَلٹ آفِشَل ویب سایٹہِ پٮ۪ٹھ، یِتھ پٲٹھۍ گوٚو یہِ مگر اَپلوڈ۔ مارکس چھِ ہٮ۪کان وٕچھِتھ یِتھ پٲٹھۍ تہٕ بیٚیہِ چھِ ہٮ۪کان وٕچھِتھ پاس کُس چھُ گوٚمُت۔ یَتھ چھِ اَسہِ نٮ۪ٹ چَلان تھوڑا واریاہ ویٖک، یہِ چھِ گژھان۔ مومِن منظوٗرَس چھِ، مومِن منظوٗر 355 مارکس۔ کانگریچُلیشن بھائی، B2، B1س منٛز چھُکھ۔ پاس چھُکھ گوٚمُت۔ 300، کٔژ چھِ ژےٚ؟ 355 مارکس وٕچھ۔ مومِن منظوٗر، 355 مارکس چھِ بایا۔ بیٚیہِ چھِ عُروت زہرا چھُ کُس تام وَنان، عُروت، عُروت رُکِو۔ URVAT، عُروت زہرا، ZEHRA، Zahra. اَکھ رَژھ، یہِ چھُ پٮ۪وان موبایل تھوڑا اُکنُے نیُن، یَتھ چھُ دارِ نِش یِوان تھوڑا نٮ۪ٹ ؤرٕک۔ عُروت زہرا، اَکھ رَژھ رُکِو، اَکھ رَژھ۔ یہِ چھِ گژھان اریٖب وٲنی چھِ وَنان کُس تام، وٕچھ، اَکھ رَژھ رُکِو، اَکھ رَژھ بہٕ وٕچھ ساروِیَن ہُنٛد۔ ساروِیَن ہُنٛد رِزَلٹ وٕچھ بہٕ۔ عُروت زہرا، زہرا وَنے کٔمۍ تام ناو عُروت زہرا، أمِس چھِ 337 مارکس، B2س منٛز چھِ 337۔ کانگریچُلیشن، پاس چھِ گٔمٕژ۔ ییٚکیٛاہ یہِ عُروت۔ 337 مارکس وَنے مےٚ، 337 مارکس۔ بیٚیہِ چھِ جھوٹ بولتے ہو۔ نہ بایا، جھوٹ کَتہِ چھِ وَنان، اَپُز کَتہِ چھِ وَنان یار۔ عُروت زہرا ڈار منظوٗر، أمۍ سُنٛد تہِ وٕچھ۔ اریٖب وٲنی چھُ کُس تام وَنان۔ اریٖب وٲنی، AREEB، اریٖب، WANI۔ اَکھ رَژھ رُکِو، بہٕ کَرٕ یہِ چَک۔ اریٖب وٲنی، یہِ کٔمۍ ووٚن یہِ؟ پرٛٮ۪چھی مِٹل چھِ أمِس کیٛاہ تام ناو، یہِ چھُ وَنان اریٖب وٲنی وٕچھ ژٕ۔ یہِ گژھان لوڈ، اَکھ رَژھ رُکِو، سورُے کینٛہہ وٕچھو یار۔ بہٕ آوُس اَمی موٗجوٗب لایِو یار، چَکِنٛگ کَرو رِزَلٹ یار۔ ساروِیو برونٛٹھ وٕچھ مےٚ لِنک تہٕ یہِ گیزٹ تھرٛوٗ وٕچھ مےٚ رِزَلٹ گوٚو ڈِکلیَر۔ مےٚ ووٚن ساروِیَن کَرو اَکہِ اَکہِ چَک۔ یہِ وَنے أمۍ، کیٛاہ وَنے أمۍ ناو؟ اریٖب وٲنی۔ یہِ چھِنہٕ، اَتھ پٮ۪ٹھ چھِنہٕ کانٛہہ رِزَلٹٕے نیران۔ ژےٚ چھُے اَدلہٕ بدلہٕ ناو ووٚنمُت۔ فلک قادر چھُ کُس تام وَنان، فلک قادر۔ اَکھ رَژھ، بہٕ وٕچھ ساروِیَن ہُنٛد، محمد یاسیٖن وٲنی، بہٕ وٕچھ ساروِیَن ہُنٛد، ژٕ مہ بَر ٹٮ۪نشَن کینٛہہ۔ نبیٖلہ رشیٖدی تہِ وٕچھ بہٕ، گۄڈٕنٮ۪تھ چھُ فلک قادر وٕچھُن۔ FALAK، فلک قادر، QADIR۔ فلک قادر درٛاو جلدی یار۔ 361 مارکس چھِ أمِس، کانگریچُلیشن فلک قادر۔ أکیٛاہ B1س منٛز 361 مارکس، کانگریچُلیشن۔ مِٹھٲے آسہِ تیٚلہِ کھیٚنۍ۔ گوٗگلَس پٮ۪ٹھ آو نہٕ کینٛہہ، اعجاز صٲب آو، وۄنۍ آو نہٕ کینٛہہ یار۔ یہِ کٔرٕکھ مےٚ JK باس والیو سٮ۪نٛڈ، ووٚنُکھ ژٕے وٕچھ گۄڈٕنٮ۪تھ۔ بیٚیہِ چھِ نبیٖلہ رشیٖد، دیکھو پلیز، نبیٖلہ رشیٖد۔ اَکھ رَژھ بہٕ وٕچھ ساروِیَن ہُنٛد، تُہۍ مہ بٔرِو ٹٮ۪نشَن کینٛہہ۔ NABEELA، نبیٖلہ، RASHID، RASHID۔ اَسہِ چھِ نٮ۪ٹ ؤرٕک ییٚتہِ واریاہ ویٖک یار۔ لایِو پیوٚو مےٚ گژھُن، مےٚ چھُ دارِ پٮ۪ٹھ تھوٚمُت موبایل یار۔ تِہِنٛدِ باپَتھ کیٛاہ کیٛاہ چھُس بہٕ کَران؟ پَتہٕ چھُنہٕ یار ویٖڈیو وٕچھان، سپوٹ چھُنہٕ کَران یار۔ بہٕ آسو گِنٛدان، سُہ چھِ تُہٕنٛز مرضی یار۔ نبیٖلہ رشیٖد، آ، نبیٖلہ رشیٖد تہِ آو، وٕچھو کیٛاہ چھُ گوٚمُت نبیٖلہ رشیٖد۔ نبیٖلہ رشیٖد، سوری، سوری، سوری۔ نبیٖلہ رشیٖد کیٛاہ وَنے ژٕ وٕچھ۔ یہِ چھِ گٔمٕژ، أمِس چھِ کِتاب واپَس۔ نبیٖلہ وَنے کٔمۍ تام ژٕ وٕچھ۔ بٹ یاسیٖن بٹن وَنے ژٕ وٕچھ نبیٖلہ رشیٖد۔ یہِ چھِ not qualified, أمِس چھِ میتھ واپَس، not qualified, math واپَس۔ سوری بھائی۔ محمد یاسیٖن تہِ ووٚن، میں آپ کا فین ہوں، شُکریہ بھائی۔ فلک قادر تہِ وٕچھ مےٚ گوٗگل پر نہ۔ لُبنہ فاروق، لُبنہ فاروق وٕچھو۔ یہِ کٔمۍ چھُ ووٚنمُت؟ لُبنہ، ایمن نوٗرن چھُ ووٚنمُت لُبنہ، LUB، Lubna, FAROOQ، Farooq. Lubna فاروق، او، مُبارک چھُ، B2، 323 marks. Lubna Farooq, 323 marks. کٔرِو عٲش یار۔ لُبنہ فاروق تہِ چھِ پاس۔ بیٚیہِ کٔمۍ سُنٛد مارک یہِ چھُ وٕچھُن؟ مُنیٖر حسین ڈار۔ مُنیٖر، یہِ کٔمۍ چھُ ووٚنمُت؟ گنٛدروٗ گیمِنٛگ کیٛاہ تام یار۔ مُنیٖر، MUNEER، Munir Hussain, HUSSAIN، Hussain Wani, WANI، Wani. اَکھ رَژھ، اَکھ رَژھ، تُہۍ ما ژٔلِو کینٛہہ، بہٕ وٕچھِ ساروِیَن ہُنٛد۔ تُہۍ ؤنِو صرف رول نمبر تہٕ ناو، یُس تۄہہِ رِشتہٕ دار آسیو، رِلیٹِو یا کانٛہہ فرٛٮ۪نٛڈ یا بیٚیہِ کینٛہہ تہِ ہیٚکہِ ٲسِتھ، تُہۍ ؤنِو مےٚ صرف رِزَلٹ، بہٕ وَنو تۄہہِ یار ییٚتی۔ مُنیٖرا حُسین چھِنہٕ یار لوڈَے گژھان وۄنۍ یار۔ أمۍ چھِ زیرہ مارکس بَلاے أنۍمٕتۍ، تَوَے چھِنہٕ یہِ لوڈ گژھان سارٕ سارٕ کینٛہہ۔ یہِ ووٚنُتھ ژےٚ ناو غلط، مُنیٖرا حُسین، یہِ چھُ غلط ناو۔ ژٕ وَن، وٕچھ أمِس کیٛاہ چھِ تَتہِ ناو، سُے وَن ژٕ مےٚ، یا رول نمبر۔ ثانیہ خان وٕچھ بہٕ، ثانیہ خان، یہِ کُس چھُ وَنان؟ ایمن نوٗر۔ ثانیہ، SANIYA، ثانیہ، KHAN، Khan. ثانیہ خان تہِ وٕچھو۔ Don't worry, don't worry, تُہۍ روٗزِو لایوَس، بیٚیہِ کٔرِو ویٖڈیو لایِک۔ تُہۍ چھِو نہٕ ویٖڈیو کَرٲنی لایِک، یہِ کٔرِو لایِک یار، مہربٲنی کٔرِتھ۔ ثانیہ خان وَنے کٔمۍ تام، ایمن نوٗرن وَنے ثانیہ خان۔ یہِ چھِ گژھان لوڈ، ییٚتہِ چھِ تھوڑا نیٹ ؤرٕک اَسہِ سلو چلان۔ ٹینشن لینے کا نہیں، سٲری آسَن اِنشاء اللہ پاس۔ ثانیہ خان، یہِ چھِ غلط ناو ووٚنمُت، اَتھ چھِ ہاوان not یہِ میچِنٛگ رِزَلٹ۔ آپ فرٛی فایر کھیلتے ہو؟ نہ بایا، بہٕ چھُس نہٕ گِنٛدان فرٛی فایر کینٛہہ۔ بیٚیہِ کیٛاہ ناو ووٚنوٕ تۄہہِ؟ أڑۍ ناو چھِ گژھان ہیوٚر کُن، تُہۍ ہیٚکِو بیٚیہِ کٔرِتھ کومٮ۪نٛٹ۔ جموں ڈویژن والوں کو بولوں گا کب نکلے گا؟ بھائی، جموں ڈویژن کا رزلٹ ٹینتھ کب آ رہا ہے؟ فی الحال درٛاو کشمیٖر ڈویژن چھِ وَنان آو، تہٕ بہٕ چھُس کران وٕنکیٚنَس چیک تہِ۔ فاضل احمد ڈار چھُ وَنان کُس تام، اِنوسٮ۪نٛٹ کویٖن چھُ وَنان فاضل احمد ڈار کر ژٕ سٔرٕچ، FAZIL، فاضل۔ تُہۍ ما ژٔلِو کینٛہہ، بہٕ کَرٕ ساروٕنۍ ہُنٛد، کَرٕ بہٕ چیک۔ فاضل احمد ڈار، یَتھ چھِ کومٮ۪نٛٹ بٕلاک یِوان، یہِ چھِ گژھان غٲب یار۔ AHMAD، Ahmad, DA، Fazil Ahmad Dar, ویٹ۔ چلنے کا نہیں، روکنے کا ہے، روکنے کا۔ فاضل احمد ڈار، آ، فاضل احمد ڈار، سوری، سوری، یہِ چھِ not qualified. Math چھِ أمِس واپس۔ تُہۍ ہیٚکِو وٕچھِتھ، میتھ چھِ أمِس واپس۔ فاضل احمد ڈار۔ بیٚیہِ کٔمۍ سُنٛد چھُ؟ حنان حسن، حنان حسن چھُ کُس تام وَنان؟ بٹ عالیہ، حنان، حنان، HENA، Hanan Hasan, HASSAN۔ ویٹ، میں دیکھوں گا۔ حنان حسن، ویٖڈیو سٹریٖم کٔرِو بیٚیہِ لایِک، تُہۍ چھِو نہٕ لایِک کَرٲنی لایِو سٹریٖم۔ حنان حسن۔ أڑۍ رِزَلٹ چھِ جلدی گژھان یار یہِ لوڈ۔ یَتھ چھِ وٕنکیٚنَس اَسہِ اَتھ زبردست کِلِکِنٛگ چَلان پٮ۪ٹھ۔ سٲری آسَن وٕچھان یار رِزَلٹ۔ وۄنۍ گوٚو نہٕ یہِ آفِشَل ویب سایٹہِ پٮ۪ٹھ ڈِکلیَر کینٛہہ تہٕ گیزٹ تھرٛوٗ گوٚو یہِ ڈِکلیَر۔ گیزٹ تھرٛوٗ تہٕ ہُتھ کیٛاہ چھِ ڈِفرَنٕس؟ یہِ چھِ نو میچِنٛگ ہاوان، نو میچِنٛگ۔ وۄنۍ یہِ ژٕ حنان حسن، یہِ چھِ وَنان یہِ غلط ناو۔ میرا دیکھو، 13 رول نمبر ووٚن کٔمۍ تام، أمِس چھُ ناو 2 مِنَٹٕز۔ 133 023 023 264 264۔ بھائی رکو ایک، 264۔ بھائی ایک منٹ رکو، 1 منٹ آپ کا بھی دیکھوں گا، 2 منٹ ہے آپ کا نام۔ 133023264۔ او بھائی، ابیرا جان ہے اس کا نام۔ A1، 464۔ او بھائی، کنگریچولیشن یار، ٹریٹ دینا ہے آپ کو یار۔ یہ کوئی ابیرا جان ہے، آپ نے بولا نا 2 منٹ، یہ اس کا چیکنگ کرو، یہ پاس ہیں، آپ دیکھ سکتے ہو۔ اس کے مارکس ہیں 464۔ اور کون ہے؟ یہ کوشچن مجھے سمجھا۔ زین پاس ہیں۔ ہیلو، بیٚیہِ کٔمۍ سُنٛد چھُ وٕچھُن؟ تُہۍ ؤنِو۔ فرحان مشتاق، ٲخرس بہٕ وٕچھِ ساروٕنۍ ہُنٛد۔ FARHAN، Farhan, MUSHTAQ، Mushtaq. Farhan مشتاق تہِ وٕچھ بہٕ، دٲنِش رشیٖد تہِ وٕچھ بہٕ، وٕچھ سٲری، تُہۍ مہ بٔرِو ٹٮ۪نشن کینٛہہ۔ آ، فرحان مشتاق چھِ نیران، فرحان مشتاق نجار چھِ یہِ، فرحان مشتاق چھِ أمِس نیران فُل نیم نجار۔ او، 331، کنگریچولیشن، کنگریچولیشن، 331 چھِ أمِس، أمِس چھِ نیران فرحان مشتاق نجار، ژےٚ ووٚنُتھ فرحان مشتاق۔ دٲنِش رشیٖد بٹ، ٹھیٖک گوٚو بھائی، بہٕ وٕچھِ ییٚکیٛاہ دٲنِش، DANISH، دٲنِش مشتاق بٹ چھا یہِ؟ نہ، رشیٖد بٹ، RASHID، Rashid, دٲنِش رشیٖد بٹ، BHAT۔ بھائی رکو ایک منٹ، میں دیکھوں گا سب کا رزلٹ، ٹینشن لینے کا نہیں، کیونکہ ابھی میں زندہ ہوں یار، تُہُنٛد رزلٹ گژھِ نہٕ کُنہِ۔ ساروٕے برونٛٹھ ہوومو مےٚ تۄہہِ یار لایِو سٹریٖم، بہٕ وٕچھِ تُہُنٛد رزلٹ۔ تُہۍ ؤنِو تُہۍ اَتہِ کومٮ۪نٛٹ سیکشنَس منٛز، تۄہہِ اوسوا پَتہ رِزَلٹ درٛاو؟ تۄہہِ وَنیو نا کٔمۍ تام وَنے، دٲنِش رشیٖد وَنے کٔمۍ تام، أمِس چھِ بایا آمٕتۍ کۭتیٛاہ مارکس؟ او، 425، کنگریچولیشن، 425، دٲنِش رشیٖد بٹ، 425، تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ لایِو سٹریٖم کٔرِو بیٚیہِ لایِک، بیٚیہِ کٔمۍ سُنٛد چھُ وٕچھُن؟ عدنان گُلزار وٕچھ مےٚ، محمد یاسیٖن وانی، محمد یاسیٖن وانی، ژٔلِو مہٕ کینٛہہ، بہٕ وٕچھِ ساروٕیَن ہُنٛد۔ محمد، اَکہِ اَکہِ چھِنہ پٮ۪وان وٕچھُن تَوَے یار۔ محمد یاسیٖن، WYASEEN، یاسیٖن، محمد یاسیٖن وانی۔ بھاگنے کا نہیں، روکو ذرا، چھِنہ وَنان روکو ذرا، صبر کرو۔ سب کا دیکھوں گا بھائی۔ یُس یُس وٕچھان، ییٚمِس چھِ نیران رِزَلٹ، سُہ چھِ کَران لایِو سٹریٖم اینٛڈ تہٕ کَران زیران أکِس بیٚکِس فون یار، گٔے ہا پاس۔ محمد یاسیٖن وانی چھِنہٕ گژھان وۄنۍ تھوڑا، یہِ چھِنہٕ لوڈَے گژھان أمۍ سُنٛد رِزَلٹ، أمۍ چھِ زیران أنۍ مےٚ 400 پٕلَس۔ محمد یاسیٖن وانی، محمد یاسیٖن وانی۔ یہِ چھُ غلط ناوے یار، ژےٚ دیُتُتھ غلط ناو، یہِ چھِ ہاوان نو میچِنٛگ۔ جموں ڈِوِجن، بیٚیہِ کیٛاہ ناو وَنٮ۪کھ؟ پلیز بھائی، پلیز کتنا مارکس ہیں؟ بھائی زین کے کتنے مارکس ہیں؟ زین، ژٕ وَن فُل ناو کیٛاہ چھُس ژٕ، بہٕ کَرٕ سٔرٕچ۔ عُبید رشیٖد بٹ، یہِ تہِ وٕچھ مےٚ۔ روحی جان چھُ وَنان کُس تام ناو، ژٕ وٕچھ، روحی جان چھا وٕچھُن؟ ROHI، Ruhi. Ruhi, اَتہِ چھُ نیران روحی فاروق، نہ، روحی جان۔ اوکے، اوکے، don't worry, میں سب کا دیکھوں گا، آپ رکو تھوڑا، ویٹ کرو، سب کا دیکھ رہا ہوں۔ تُہۍ اگر کٔرِو گوٗگلَس پٮ۪ٹھ چیک، تَتہِ نیرِ نہٕ وۄنۍ کینٛہہ۔ JK باس والٮ۪ن سۭتۍ کٔر مےٚ کَتھ، تِمو سوٗزُکھ گۄڈٕنٮ۪تھ مے نِش یار، ووٚنُکھ، "ژٕے کَر چیکِنٛگ یار گۄڈٕنٮ۪تھ یِمَن رِزَلٹ۔" روحی جان چھُس بہٕ چیکِنٛگ کَران فی الحال۔ Thank you. Okay dear, okay. Please Ruhi جان کا دیکھو۔ میں دیکھ رہا ہوں روحی جان۔ ہاں، روحی جان۔ ویٹ کرو روحی جان۔ او روحی جان، روحی جان، کانگریچولیشن۔ B2 میں آئی ہے آپ، 311 مارکس ہیں۔ 361، 310 مارکس چھِ ژےٚ، 310 مارکس۔ بہٕ کَرٕ تھوڑا زوٗم تہِ۔ روحی جان چھِ یہِ کیٛاہ؟ یہِ لیٚدُر یُس یہِ چھُ تھوڑا کٔرِتھ۔ گوٚو روحی جان چھِ پاس۔ میرا باپ کا دیکھو۔ اوکے، آپ اس کا رول نمبر سینڈ کرو، میں دیکھوں گا بھائی۔ اِنوسٮ۪نٛٹ نہ، گدروٗ گیمِنٛگ چھِ وَنان 11170011705 266، 5266۔ اوکے بھائی، میں دیکھوں گا گدرو گیمر۔ سبھی جڑتے رہو یار، یہ لائیو سٹریم لائک کرو، میں سب کا دیکھوں گا، کس کو کتنے مارکس ہیں، سب کا دیکھوں گا یار، don't worry. فی الحال کوٚر مےٚ یہِ 11، کٔمۍ کرے یہِ roll number send? Roll number یار، کٔمۍ کرے 11700، یہِ کرے گدروٗ گیمن، فدا حسین میٖر۔ فدا حسین 417، کانگریچولیشن بڑی، 417 چھِ أمِس مارکس، فدا حسین۔ مومن، مومن نہٕ کینٛہہ، فُل ناو وَن کیٛاہ چھِ تٔمِس یار، آپ کہاں ہیں؟ سمیر شوکت، پلیز دیکھو، فٹ فن اونلی چھِ وَنان سمیر شوکت وٕچھ۔ Okay dear, don't worry. Sameer Shaukat, SAME۔ اگر تُہۍ کٔرِو لایِو سٹریٖم چھِ کَران أڑۍ اینڈ، یِم چھِ سونٛچان زِ أسۍ وٕچھو یار کرٛومَس پٮ۪ٹھ، تَتہِ نیرِ نہٕ وۄنۍ کینٛہہ۔ اگر تُہۍ کۭژاہ تہِ کوٗشِش کٔرِو، سمیر شوکت، SHOWKAT چھا؟ KAT، آ۔ سمیر شوکت۔ سب کا رزلٹ آئے گا، آپ تھوڑا یار۔ عبید بشیر بھائی، میں آپ کا بھی دیکھوں گا۔ فی الحال وٕچھِ بہٕ، کیٛاہ وَنہِ ژےٚ، سمیر شوکت۔ او، کانگریچولیشن، 459، 459 مارکس، A1۔ وٕچھِو اَصٕل پٲٹھۍ، 459 مارکس، یہِ لیٚدُر ہیوٗ چھُ، 459 مارکس۔ سمیر شوکت، کانگریچولیشن۔ بیٚیہِ کٔمۍ چھُ ووٚنمُت میون وٕچھ؟ ثانیہ خان۔ اوکے، اوکے، میں دیکھوں گا، ایک منٹ۔ ثانیہ خان کا بھی دیکھوں گا۔ SANI، NIY، Sania, KHAN۔ Sania Khan تہِ وٕچھ بہٕ، وٕچھ ساروِیَن ہُنٛد۔ عدنان گُلزار بٹ تہِ وٕچھ بہٕ۔ اِنوسٮ۪نٛٹ کُیِن، أمۍ سُنٛد تہِ وٕچھ بہٕ۔ تُہۍ ما ژٔلِو کُن۔ ٲخرس وٕچھ ساروِیَن ہُنٛد۔ فی الحال بہٕ ثانیہ خان، أمۍ سُنٛد وٕچھو یار، موبایل یہِ کیٛاہ یار، یہِ چھُ پٮ۪وان تھوڑا دارِ کُن تھاوُن، کیٛازِکہِ ییٚتہِ چھِ نیٹ ؤرٕک واریاہ کَم یار۔ ثانیہ خان رِزَلٹ چیکِنٛگ گژھان۔ مےٚ حظ چھُ، یہِ چھُ غلط یہِ ناو ووٚنُتھ ژےٚ۔ رول نمبر اِنوسٮ۪نٛٹ کُیِن، أمۍ سُنٛد کَرو وۄنۍ چیک۔ ناو ؤنِو ٹھیٖک یار، بہٕ ما ہٮ۪کہٕ یِتھ پٲٹھۍ، ما چھِ نیران اَپزِ ناو ؤنِو، تھوڑا چھُ پٮ۪وان سُے ناو چھُ وَنُن یُس بٕتھِ آسہِ یار تۄہہِ دیُتمُت۔ 1070 اِنوسٮ۪نٛٹ کُیِنَن چھُ ووٚنمُت، 10701010701 0308، 308۔ وَنان دَگ دَگ آسِوٕ دِلَس گژھان ییٖتِس کالَس یار۔ فی الحال چھِ چَلان کٔمۍ سُنٛد رِزَلٹ؟ اِنوسٮ۪نٛٹ کُیِن، أمۍ سُنٛد چھِ گژھان لوڈ۔ یہِ چھِ گژھان لوڈ، نیٹ ؤرٕک چھِ تھوڑا ویٖک، بیٚیہِ چھِ اَتھ زبردست کِلِکِنٛگ تھرٛوٗ ریٹ اَکہِ حساب چَلان۔ آکاش احمد میٖر، بہٕ وٕچھِ یہِ تہِ، ٹٮ۪نشَن مہ نِیِو کینٛہہ۔ فی الحال اِنوسٮ۪نٛٹ کُیِن، أمۍ سُنٛد رِزَلٹ چھُس بہٕ کَران۔ أمِس چھِ اِنوسٮ۪نٛٹ کُیِن، أمِس چھُ ناو فاضِل احمد ڈار۔ فاضِل احمد ڈار، او اللہ، پاس چھُ گوٚمُت۔ 295 مارکس، C1 منٛز چھُ یہِ پاس چھُ گوٚمُت فاضِل۔ 295 مارکس، تُہۍ ہیٚکِو وٕچھِتھ یار، یہِ یَلو ہیوٗ چھُ۔ اَتہِ آسہِ نہٕ صاف یِوان اَتھِ کِہیٖنۍ تہٕ مگر یہِ ہاوو بہٕ تۄہہِ اَتہِ۔ 295، أمِس چھُ ناو فاضِل احمد ڈار۔ چھُ پاس یار۔ مِٹھٲے کھیٚیِو گَرِ، مےٚ دِیِو نہٕ کِہیٖنۍ یار۔ آکاش احمد میٖر۔ AKASH، Akash. Akash Ahmad Mir کیٛاہ وَنہِ یَتھ اوس ناو؟ آکاش احمد میٖر۔ A Ahmad Mir, MI۔ گژھان چھُ لوڈ، ٹٮ۪نشَن مہ رٔٹِو کینٛہہ، ویٖڈیو مہ کٔرِو اٮ۪نٛڈ کینٛہہ۔ بہٕ وٕچھِ ساروِیَن ہُنٛد۔ جاسِب رسوٗل چون تہِ وٕچھِ بہٕ، آکاش، عدنان گُلزار چون تہِ۔ فی الحال چھُ آکاش احمد میٖرُن چلان۔ کُس تام چھُ وَنان، کیٛاہ چھُکھ ژٕ وَنان؟ برو میری بات سنو، جب 11th کا ہوگا اس دن بھی آپ کی چیکنگ کرنی، کیٛاہ چھِ؟ کرنا پلیز۔ ییٚمہِ دۄہ 11thس آسہِ نا رِزَلٹ، تَمہِ دۄہ کَتہِ کَرٕ بہٕ چیک؟ تَمہِ دۄہ چھُس بہٕ 11thس چھُس بہٕ پانہٕ یار۔ آکاش احمد میٖر ووٚن کٔمۍ تام ناو، یہِ چھُ غلط ناو، اَتھ چھُ بیٚیہِ کیٛاہ تام أمِس ناو دِتھ، ناو وٕچھ فُل۔ جاسِب رسول بھائی، میں آپ کا دیکھوں گا اب، ٹینشن لینے کا نہیں، کیونکہ ابھی آپ کا بھائی زندہ ہے۔ 103006222۔ جاسِب رسول، یہِ چھُکھا ژٕ پانہٕ کِنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد چھُ یار رِزَلٹ؟ رِزَلٹ چھُ گژھان لوڈ جاسِب رسولُن۔ بٹ یاسیٖن بٹ چھُ وَنان، میں بھی ہوں۔ اچھا، بہٕ چھُس پانہٕ 11thس، ییٚمہِ دۄہ مےٚ نیرِ یار، تَمہِ دۄہ کٔرۍزیو میٛانہِ بدلہٕ تُہۍ چیک۔ اَسہِ چھُ وۄنۍ ٹایم یار، فی الحال چھُس بہٕ کَران 10th والٮ۪ن ہُنٛد چیک۔ ادیٖبہ نام یاد، فی الحال درٛاو أکۍ سُنٛد، یہِ وَنے نا جاسِب رسول اوس أمِس ناو، ییٚمۍ یہِ رول نمبر دِژے، أمۍ سُنٛد رِزَلٹ، أمِس چھُ ناو سحرِ جان چھُ أمِس کُس تام۔ او بھائی، او سحرِش ناوَے روو یار۔ سۄ ژوٚل یار، اَتھ گوٚو خبر کیٛاہ، زہرا چھِ پاسَے مگر بیٚیہِ یِوان رول نمبر اَکہِ پھِرِ یار۔ 10300، 10300، 6222، 6، 1 2 3۔ یہِ درٛایے یار رِزَلٹ، یہِ وَنیتھ نا ژےٚ یہِ جاسِب رسول، یہِ درٛایے رِزَلٹ مگر یہِ ژوٚل یار کوٚتام۔ اَتھ لوٚگ تھوڑا یار ٹچ، سُہ ژوٚل خبر کَتھ اَنٛدَس۔ بھائی، میں پھر بھی دیکھ رہا ہوں، ٹینشن لینے کا نہیں، آپ ٹینشن مت لو، میں دیکھ رہا ہوں۔ کوئی اور ہے یار، اور ژٕ وَن ساروِیَن ہُنٛد، سحرِ جان چھُ أمِس ناو، جاسِب رسول، یُس ژےٚ رول نمبر دِژُتھ، 10300، کیٛاہ دِژَتھ ژےٚ رول نمبر؟ أمۍ سُنٛد 103006222۔ آ، أمِس چھُ ناو سحرِ جان، یُس ژےٚ یہِ رول نمبر دِژُتھ نا، أمِس چھِ 321 مارکس، یِہوٚے رول نمبر أکۍ بایا۔ 321 پاس چھِ یہِ گٔمٕژ یار، یِہوٚے رول نمبر دِژُتھ ژےٚ مےٚ۔ بیٚیہِ ؤنِو کانٛہہ ناو۔ ثانیہ اسلم خان، دیکھو، ثانیہ اسلم خان۔ ثانیہ اسلم خان، SANIYA، Sania Aslam. مےٚ چھِ کران کُس تام فون، تُہۍ بِہِو اکھ رَژھ یِتھَے پٲٹھۍ، مےٚ چھِ فون کران کُس تام۔ ہیلو۔ وَن سا یارا۔ بہٕ چھُس تھوڑا آوُر، بہٕ کَرَے ژےٚ وۄنۍ فون۔ ٹھیٖک گوٚوا؟ وَن۔ ٹھیٖک ہا گوٚو، بہٕ اوسَے تھوڑا یورٕ لایِو سٹریٖم کَران تَوَے۔ اَدٕ اوکے، اوکے۔ کُس تام چھِ لایِو وِزِ کران فون یار۔ ثانیہ کیٛاہ دِژٕتھ ژےٚ یہِ ناو؟ یِم آسَن اَسان وَنان، یہِ چھِ آمُت یار، یہِ وٕچھنہِ، یورٕ چھِ ژَلان۔ ثانیہ۔ ناوَے گوٚو یار مٔشِتھ۔ ناو روو، یِم چھِ لیکھان ناو، یہِ چھِ ژَلان، یورٕ چھِنہ واریاہ سوزان ناو، رول نمبر تہِ چھِ ژَلان۔ بہٕ دِمہٕ ییٚمِس وۄنۍ نظر، کُس؟ 1030، نہ، یہِ وٕچھ مےٚ۔ آ، وِکاس تُرک۔ اگر کٲنٛسہِ ہُنٛد روٗز مےٚ کَرنَے یار، منٛزَے چھِ واریاہ رول نمبر ناو یِوان، سُہ چھِ گژھان ہیوٚر پَتھ۔ تُہۍ لیکھِو بیٚیہِ کومٮ۪نٛٹ، وۄنۍ کُس چھِ؟ وِکاس دِمہٕ بہٕ نظر، 1213636783، 783۔ یہِ کُس رول نمبر؟ مےٚ باسان، ژٕ چھُکھ غلط رول نمبر دِوان یار، وِکاس بھائی۔ یہِ کٔرِو بیٚیہِ یہِ یوٗسُف پیٖر بھائی، میں آپ کا بھی دیکھوں گا، ٹینشن مت لو۔ فی الحال چھُس بہٕ کران ییٚمۍ سُنٛد رول نمبر، وِکاسَن دیُت کُس تام رول نمبر یار، اَتھ دِمو نظر، یہِ کیٛاہ چھُ۔ یہِ چھا ٹھیٖک کِنہٕ یہِ چھِ غلط؟ یورٕ چھِ مےٚ نیٹ ؤرٕک یَتھ تھوڑا پرٛابلِم۔ اگر تُہۍ أڑۍ چھِ، وِکاس بھائی، آپ نے رول نمبر غلط دیا یار۔ غلط ما دِیِو کینٛہہ یار۔ بیٚیہِ دیُت کٔمۍ تام یوٗسُف پیٖرن دیُت رول نمبر 11702، 11702، 9265، 9265۔ یہِ کٔمۍ دیُت یہِ نوٚو رول نمبر؟ یوٗسُف پیٖر، بھائی ہو رہا ہے۔ آ، یوٗسُف پیٖر، أمِس چھِ حنیٖفہ نبی چھُ کُس تام یِمن، حنیٖفہ نبی۔ او، C1، مگر پاس چھِ گٔمٕژ 259 مارکس، یُس 259 مارکس دِژٲتھ نا ژےٚ یُس 259، أمِس چھُ ناو حنیٖفہ۔ کہِ ژٕ ہٮ۪کَکھ وٕچھِتھ، یہِ چھُے پاس۔ بہٕ کھٮ۪نَے ژےٚ مِٹھٲے یار۔ بیٚیہِ کُس چھُ؟ ماے سَن ٹاپر کشمیٖر ہاودی سوشل۔ کُس چھُ وَنان میون سَن چھُ ٹاپر یار؟ ژٕ دِ نمبر یار، یہِ رول نمبر، بہٕ وٕچھِ ییٚتی کُس چھُ ٹاپر۔ ساحل بلال۔ اوکے ڈِیَر، میں دیکھوں گا۔ SAHI Sahil بلال، BILAL۔ Sahil بلال، میں دیکھوں گا۔ کُس تام چھُ وَنان ادیٖبہ وٕچھ۔ ادیٖبہ آسَن ییٚتہِ واریاہ۔ ساحل بلال چھِ ییٚتہِ۔ ساحل بلال چھُنہٕ کینٛہہ، ساحل بلال ڈار چھُ۔ 269 مارکس، پاس چھِ 269۔ ساحل بلال ووٚن أمۍ، مگر اَتھ چھُ ناو ساحل بلال ڈار۔ تُہۍ، آپ دیکھ سکتے ہو۔ بیٚیہِ کُس چھُ وَنان میون وٕچھ؟ جلدی تُہۍ لیکھِو کومٮ۪نٛٹ یار۔ ساحل بلال، یہِ ووٚنُتھ ژےٚ غلط۔ ادیٖبہ چھُ کُس تام وَنان۔ ژٕ وَن فُل ناو، بہٕ وٕچھ ادیٖبہ، کَرٕ بہٕ توتہِ سٔرٕچ۔ ادیٖبہ اعجاز چھِ ییٚتہِ، ادیٖبہ چھِنہٕ کینٛہہ، ادیٖبہ اعجاز۔ یہِ چھِ، أمِس چھِ مگر کِتاب کٔژ واپس؟ اَکھ، زٕ، زٕ کِتاب چھِ أمِس واپس۔ کامران جوکر، بھائی میں آپ کا بھی دیکھوں گا، رول نمبر کیا ہے آپ کا؟ 13139090 5858 217، 217۔ میں دیکھ رہا ہوں رِزَلٹ۔ یہِ کٔمۍ دِژے یہِ رول نمبر؟ کامران جوکر۔ ناو مظفر، میں آپ کا بھی دیکھوں گا، don't worry. کٔمۍ دِژے رول نمبر؟ کیٛاہ اوس أمِس ناو؟ کامران جوکر، 117۔ أمِس چھُ ناو احمد ہادی وانی، احمد ہادی وانی۔ او بھائی، کنگریچولیشن، A2 میں ہے، 441 مارکس، 441 مارکس چھِ یار، کٔرِو عٲش یار، 441 مارکس۔ ادیٖبہ، کیٛاہ اوس أمِس ناو؟ احمد ہادی وانی۔ اچھا، مِٹھٲے کھیٛانٲوزِ یار، وَنان مٔشِتھ گژھَے۔ اللہ سٔروینٹ چھُ أمِس ناو، یہِ چھُ وَنان، کُس چھُے ژےٚ؟ سیمون مُشتاق۔ رُک بہٕ وٕچھ، CYMO، سیمون چھُ أمِس ناو، سیمون مُشتاق، MUSHTAQ۔ سیمون مُشتاق، بھائی ہو رہا ہے، ایک منٹ۔ اَتھ آسہِ وٕنکیٚنَس واریاہ کِلِکِنٛگ تھرٛوٗ چَلان، سٲری آسان سٔرٕچ کَران، دِوان ٹَچ یار۔ کرٛومَس پٮ۪ٹھ چھِ أڑۍ گژھان، تَتہِ کیُتھ آسہِ؟ وٕنہِ چھِنہٕ کرٛومَس پٮ۪ٹھ گوٚمُت یہِ اَپڈیٹ کینٛہہ، JK باس ویب سایٹہِ پٮ۪ٹھ۔ یہِ چھِ مےٚ پنٛنہِ اَکھ آفِشَل ویب سایٹ، گیزٹَس تھرٛوٗ چھُ گوٚمُت یہِ ڈِکلیَر۔ سیمون مُشتاق، آپ کا ہو رہا ہے، ایک منٹ۔ یہِ چھِ غلط ناو، سیمون مُشتاق دیُت کٔمۍ تام، یہِ چھِ غلط ناو۔ صاحبہ شکیٖل چھِ کُس تام وَنان، صاحبہ، SH، نہ، SAHIBA، صاحبہ شکیٖل، SHAKEELA۔ یِمَن چھُس بہٕ وَنان رِزَلٹ اَتہِ چھِ آسان گوٚمُت یار پاس، نمبر أنۍ مےٚ سٮ۪ٹھاہ، یِم چھِ ژَلان یار یِتھَے پٲٹھۍ یار۔ مےٚ نہٕ دِوان مِٹھٲے یار کُنی یار۔ بٲگراوَن ژےٚ گَرے مِٹھٲے، مےٚ دِیِو نا کینٛہہ۔ صاحبہ شکیٖل، شکیٖل چھِ أمِس، کیٛاہ وَنہِ أمِس؟ صاحبہ، صاحبہ شکیٖل، بھائی، ویٹ، ویٹ، بھائی، صاحبہ شکیٖل کا ہو رہا ہے۔ آ، صاحبہ شکیٖل چھُ۔ او بھائی، اس نے ٹاپ کیا ہے، 451 مارکس، کٔرِو عٲش یار۔ صاحبہ شکیٖل، 441 مارکس چھِ أمِس، کٔرِو عٲش یار۔ وۄنۍ دِیِو نہٕ مےٚ مِٹھٲے کینٛہہ یار۔ مُظفر چھُ وَنان، أمِس چھُ کُس تام صاحبہ شمیٖل چھِ أمِس، بیٚیہِ کُس تام۔ صاحبہ شکیٖل مُظفر۔ بھائی، میں نے دیکھا یہ صاحبہ شکیٖل ہے آپ کا، جو آپ نے بولا، یہ پاس ہیں، اچھے نمبرات لائے ہیں اس نے بھی۔ بیٚیہِ چھِ وَنان کُس تام، بہٕ وٕچھِ ساروِیَن ہُنٛد۔ سایقہ فیاض، سایقہ فیاض، یہِ کُس چھُ وَنان؟ لون فردوس، SAY۔ Live stream تہِ کٔرِو یار لایک۔ SAYIK، Saiqa Fayaz, FAYAZ۔ مےٚ لٔج یار بۄچھِ، یِم آسَن گَرِ بٲگراوان وٕنکیٚنَس یار مِٹھٲے۔ سایکا فیاض رِزَلٹ درٛاو۔ سایکا فیاض، او بھائی، 314 مارکس B2 منٛز۔ سایکا فیاض کٔرِو عٲش، مےٚ خٲطرٕ تھٲیزِ مِٹھٲے یِتھَے پٲٹھی۔ سایکا فیاض چھِ پاس گٔمٕژ۔ مہوِش الطاف، اوکے، میں دیکھوں گا بھائی۔ مہوِش الطاف، MEHVISH، Mehwish, ALTA۔ ہو ہو۔ رُک اکھ رَژھ، گرِ چھِ کران آلو یورٕ۔ وۄنۍ بس، أمِس اوس اوترٕ رِزَلٹ درٛاو۔ آ۔ وَنان یورٕ۔ کیٛاہ وَنہِ یَتھ ژٕ، کٔمۍ تام وَنے نا ناو، یورٕ چھِ گرِکۍ کران آلو۔ مہوِش الطاف وَنے کٔمۍ تام، أمِس چھِ یِمَے 336 مارکس۔ او، کانگریچولیشن بڑی۔ یہِ چھُ پاس گوٚمُت، 336، کٔرِو عٲش یار۔ کُس تام چھُ وَنان، FF gaming چھُ وَنان 10017۔ بھیا، یہِ چھُنہٕ کانٛہہ رول نمبرَے، ژٕ چھُکھ غلط رول نمبر وَنان۔ ایمن شکیل چھُ کُس تام وَنان ناو، طاریق بٹ چھُ وَنان أمۍ سُنٛد وٕچھ۔ اوکے ڈِیَر، میں دیکھوں گا ابھی۔ AIMA، Aiman Shakeel, SHAKEE L، Shakeel. أڑۍ وَنان مےٚ یار اَپزُے یار ناو، یِتھَے پٲٹھی دِوان رول نمبر، یِم وَنان یار کَران ٹایم، اَمہِ سۭتۍ چھِ ٹایمَے گژھان ضایع۔ توٚتام وٕچھ نا بہٕ بیٚیہِ کٲنٛسہِ ہُنٛد، تُہۍ چھِو اَپزُے وَنان أڑۍ۔ أڑۍ چھِ سَمجھان یار مذاق اَتھ تہِ۔ ایمن شکیل، آ، ایمن شکیل رِزَلٹ درٛاو۔ ثاقب کوٹ کیٛاہ تام چھُ أمِس ناو، یہِ چھُ وَنان میون وٕچھ۔ بھائی میں آپ کا بھی دیکھوں گا، گۄڈٕنیتھ وٕچھو أمۍ سُنٛد۔ ایمن شکیل، او بھائی، 464۔ أمِس آیہِ برابر مارکس یار، 464 یار۔ A1 منٛز چھِ یہِ ایمن شکیل۔ کٔرِو عٲش یار، مِٹھٲے کھیٚیِو، مےٚ دِیِو نہٕ کُنہِ یار۔ 2 گھنٹہٕ پَتہٕ گژھِ سیوٚد ڈِکلیَر اَصٕل پٲٹھۍ۔ بہٕ چھُس برونٛہے وٕچھان، کٔرِو عٲش یار، تُہٕنٛدِ خٲطرٕ کیٛاہ ہٮ۪کو بیٚیہِ کٔرِتھ؟ پَتہٕ چھُو نہٕ تُہۍ سپوٹ کَران کینٛہہ۔ اویس، رول نمبر ثاقب چھُ وَنان، رول نمبر دیُت أمۍ تہِ، چھُ وَنان میون کَر چیک۔ میں سب کا دیکھوں گا، don't worry. 12100، 12100، 5215، 5215۔ اوکے، میں دیکھ رہا ہوں۔ ییٚمہِ دۄہ مےٚ گژھِ یار، 11th چھُس پَران، ییٚمہِ دۄہ مےٚ گژھِ رِزَلٹ ڈِکلیَر، میون کُس وٕچھِ تَمہِ دۄہ یار؟ تَمہِ دۄہ کٔرِو تُہۍ پانَے لایِو سٹریٖم یار۔ چَنَل دِمہٕ بہٕ تۄہی ہٮ۪تھ، کٔرۍزیو میون تہِ چیکِنٛگ تَمہِ دۄہ۔ ثاقب، ثاقبن دِژے نا یہِ رول نمبر، ثاقب کوٹ ہے کچھ اس کا نام، أمِس، اس کا نام ہے ماجد مشتاق، ماجد مشتاق۔ او بھائی، یہ پاس ہیں، 348 مارکس، کٔرِو عٲش، 348 مارکس چھِ یار۔ أمِس چھِ ناو ماجد مشتاق، یہِ چھِ پاس، مِٹھٲے تھٲیزِ یِتھَے پٲٹھۍ، بہٕ ووتسَے پگاہ یار، کَتہِ چھُکھ ژٕ روزان؟ اللہ سرمینٹ چھُ وَنان رول نمبر، کیٛاہ ووٚنُتھ ژےٚ بایا؟ 13۔ أڑۍ چھِ لیکھان رول نمبر، بہٕ چھُس نہٕ ہٮ۪کان پٔرِتھ کِہیٖنۍ، تِم چھِ گژھان ہیوٚر ہیوٚر، یِم چھِ راوان، تُہۍ ہیٚکِو دۄیہِ ہیٚلہِ تہِ لیکھِتھ، بہٕ وٕچھِ یار، عٲش کٔرِتھ۔ بہٕ چھُس نا اَمی وجہ آمُت ییٚتہِ لایِو یار، رِزَلٹ وٕچھنہٕ خٲطرٕ۔ 13200۔ أڑۍ چھِ کَران لایِو سٹریٖم ژَٹان تہٕ گژھان چھِ تِم بیٚیہِ کوٚت تام۔ یِم چھِ وٕچھان ذرا کرٛومَس پٮ۪ٹھ چھُ گوٚمُت ڈِکلیَر، تَتہِ چھِنہٕ وٕنہِ کِہیٖنۍ۔ 13200۔ 3202، 3202، بھائی، یِہوٚے ناو چھا؟ 13200، 3202۔ او، أمِس چھِ ناو رافیہ جان۔ او بھائی، أمِس کۭتیٛاہ مارکس آمٕتۍ؟ أمِس ہا چھِ 489 یار، أمۍ ہا چھِ ٹاپ کوٚرمُت یار۔ أمِس چھِ ناو رافیہ جان۔ چھُنہ یہِ پوٚرمُت بَلاے اَکھ یار، وۄنۍ تھٲیزِ مِٹھٲے یار، بہٕ آسَے پَگاہ پَکان گَرٕ۔ وَنان مِٹھٲے یار، اَصٕل مِٹھٲے أنۍزِ، ہُہ نہٕ کینٛہہ، اِکلٲرٕس بٲگراوَکھ ژٕ رۄپیہِ ہَن ترٛےٚ پھٔلۍ، اَصٕل ہِش مِٹھٲے تھٲیزِ أنِتھ یار، بہٕ ووتسَے پَگاہ۔ کُس تام چھُ دِوان رول نمبر 03، ہاں بھائی، میں نے دیکھا اللہ سروینٹ، ژٕ چھُکھ پاس، أمِس چھِ 489 مارکس۔ أڑۍ رول نمبر چھِ گژھان ہیوٚر یار۔ اویس فیاض بٹ، اوکے، میں دیکھ رہا ہوں۔ OVAIS، Owais. FAYAZ، Fayaz Bhat, BHAT۔ بہٕ چھُس وٕچھان اویس فیاض بٹ، أمۍ آسہِ اَمہِ کھۄتہٕ ٹاپ کوٚرمُت۔ باسط بھائی، میں آپ کا بھی دیکھوں گا، don't worry. Tariq بٹ، اویس فیاض بٹ، أمۍ سُنٛد چھُ گژھان وٕنکیٚنَس لوڈ تہٕ گژھِ، وٕچھو کۭتیٛاہ مارکس چھِنہٕ أنۍمٕتۍ یار۔ اویس فیاض بٹ، ناو ٲسۍزیو دِوان ٹھیٖک، کیٛازِکہِ ییٚلہِ ناو أڑۍ چھِ دِوان غلط ناو، پَتہٕ چھِ مےٚ پٮ۪وان بیٚیہِ یار، یہِ چھِ لوڈ، او، یہِ دِژٕتھ غلط ناو یار، یہِ چھِ یِوان نوٚو میچ فاوُنٛڈ یار، اَتھ چھِ غلط ناو۔ ٹھیٖک ٲسۍزیو دِوان ناو۔ ساکیہ آمِن، یہِ چھُ وَنان بٹ، یاسیٖن بٹ چھُ وَنان ساکیہ آمِن کا دیکھو پلیز۔ اوکے بھائی، don't worry, میں اسی لیے آیا ہوں یہاں۔ ساکیہ، SAKI، Sakia. تِہِنٛدِ موٗجوٗب پیٚیہِ مےٚ یار 2 GB ضایع کَرٕنۍ یار۔ ساکیہ، MIN۔ تُہۍ ٲسِو کھٮ۪وان مِٹھٲے یار۔ ٲدۍ پٮ۪ٹھ یِمَن مےٚ ووٚن رِزَلٹ یِہُنٛد مےٚ ووٚن تہٕ تِم آسَن وٕنکیٚنَس مِٹھٲے بٲگراوان یار۔ بہٕ چھُس تِتھَے پٲٹھی تھوَس بہٕ۔ ساقیہ آمِن، ساقیہ آمِن کا ہو رہا ہے، don't worry, ابھی میں سب کا دیکھوں گا۔ تُہۍ ما گٔژھِو ناراض کینٛہہ، أڑۍ چھِ ژَلان یار پَتہٕ۔ اگر تۄہہِ کانٛہہ تہِ رِلیٹِو یا فرٛٮ۪نٛڈ چھُو، ناو ؤنِو تٔمۍ سُنٛد ٹھیٖک یار۔ تہٕ ساقیہ آمِن، یہِ تہِ چھِ ناو یہِ غلط ہاوان بایا۔ ژٕ وٕچھ سیوٚد ناو کیٛاہ چھِ وَنان، نو رِزَلٹ فاوُنٛڈ، یہِ چھِ غلط ناو۔ وۄنۍ کٔمۍ سُنٛد چھُ وٕچھُن بیٚیہِ؟ جلدی لیکھِو جلدی۔ باسط مُشتاق، باسط مُشتاق، یہ میرا بھائی ہے۔ اگر بیٚیہِ چھِ کٲنٛسہِ ہُنٛد وٕچھُن تہٕ أڑۍ ناو چھِ گژھان ہیوٚر۔ بیٚیہِ چھِ کٲنٛسہِ وٕچھُن تہٕ سُہ ہیٚکہِ وٕچھِتھ۔ بہٕ کَرٕ وۄنۍ لایِو سٹریٖم بنٛد۔ روحان، طاریق بٹ چھُ وَنان روحان اِشاق، روحان اِشاق چھُ أمِس ناو۔ روحان عاشق، IS عاشق کِنہٕ اِشاق چھُ؟ ISHAQ، عاشق، سوری بھائی، سوری۔ ناو ؤنِو ٹھیٖک یار۔ روحان عاشق، پرموشن کروا دو بھائی پلیز۔ کہِ بہٕ چھُس لوٚگمُت پرموشن کرنہِ، 10تھٕکۍ لٔگۍمٕتۍ یار، ژٕ کر سا یار، تُہۍ چھِو کران پرموشن۔ روحان عاشق، أمۍ سُنٛد رِزَلٹ چھُ چلان چیکنگ منٛز۔ آپ نو میچ فاؤنڈ دکھا رہے ہیں، بولتا ہے یار، یہ آپ نے غلط نام لکھا ہے۔ اللہ سروینٹ چھُ وَنان رول نمبر بیٛاکھ، آپ نے غلط دیکھا بھائی۔ رُک بہٕ وٕچھ بیٚیہِ، 13200، 3203، 3203۔ رُک بھائی، بہٕ وٕچھ بیٚیہِ اللہ سروینٹ، ژٕ ما بَر۔ کمیٖنہ، کمیٖنہ، ژٕ وَن فُل ناو کیٛاہ چھُس؟ کمیٖنہ چھُسا بیٚیہِ کینٛہہ چھُسا ناو؟ فُل ناو وَن ژٕ یار، اَتہِ زَن لیکھو کمیٖنہ، اَتہِ کیُتھ نیرِ یار؟ اَتھ آسہِ نا کینٛہہ مٲلۍ سُنٛد ناو یورٕ کِنۍ، یا چھُس کمیٖنہ اختر یا کمیٖنہ بیٚیہِ کینٛہہ یار۔ ڈار قرۃ العین۔ اوکے بھائی، میں دیکھوں گا۔ اسمن ڈار، میں دیکھوں گا، don't worry. ہاں بھائی، کچھ بولا نا آپ نے۔ او بھائی، سروینٹ، ڈار سروینٹ، کیٛاہ تام وَنیتھ نا ژےٚ ناو یار، یِم ہا چھِنَے ٹاپ کوٚرمُت یار۔ اللہ سروینٹ، ژےٚ وَنیتھ نا یہِ رول نمبر، ووٚنُتھ نا ژےٚ، أمِس چھُ ناو مہوِش، مہوِش الطاف، أمِس چھِ 500 منٛز 500 مارکس یار۔ 500 منٛز 500 مارکس یار، تُہۍ وٕچھِو۔ بہٕ کَرٕ تھوڑا زوٗم یار، 500 منٛز 500 یار۔ بہٕ کَرٕ واریاہ زوٗم، تۄہہِ ہاوو بہٕ اَصٕل پٲٹھۍ۔ أکہِ رُک، بہٕ ہاوو نا موبایل رَٹہٕ بہٕ اُلٹہٕ، اَتھ چھِ تھوڑا یِوان اَصٕل پٲٹھۍ تۄہہِ اَتھِ کِہیٖنۍ۔ 500 منٛز 500، أکے چھِ، أکیٛاہ، یہِ یِیو تۄہہِ تھوڑا پھِرِتھ، 500 منٛز 500۔ یہِ کٔمۍ چھُ اوٚنمُت یار؟ یِم ہا چھِ ٹاپ کوٚرمُت یار، یہِ کیٛاہ واتیو تۄہہِ؟ أمِس چھِ 500 منٛز 500، ییٚتہِ چھِنہٕ اَصٕل پٲٹھۍ یِوان اَتھِ یار۔ تۄہہِ آسِوٕ نہٕ اَصٕل، أمِس چھِ ناو مہوِش، مہوِش چھِ أمِس ناو یار۔ کٔرِو عٲش، وۄنۍ دیٖزے مِٹھٲے یار، 500 منٛز 500 چھِنہ أمۍ أنۍمٕتۍ یار۔ بیٚیہِ شاہد رشیٖد، میں دیکھوں گا بھائی، ملک شاہد، میں دیکھوں گا۔ شاہد چھِ حظ، یہِ چھا چونُے رِزَلٹ؟ SHAHID۔ یُس ٹاپر چھُ اوسمُت یار ییٚتہِ یَتھ منٛز۔ یہِ چھِ 500 منٛز 500 یار۔ شاہد، کیٛاہ وَنہِ ژےٚ؟ شاہد رشیٖد چھُ أمِس ناو۔ رشیٖد، RASH۔ بہٕ وٕچھ، تُہۍ ما ژٔلِو کینٛہہ۔ اگر تُہۍ ٲسِو یَژھان أسۍ گارو بیٚیہِ کُنہِ جایہِ، تَتہِ نیرِ نہٕ بیٚیہِ کُنہِ جایہِ۔ شاہد رشیٖد، ژٕ وَن جلدی یار، ژےٚ وٕچھتھا گۄڈٕنٮ۪تھ رِزَلٹ؟ تۄہہِ منٛز چھا کٲنٛسہِ وٕچھمُت گۄڈٕنٮ۪تھ رِزَلٹ کِنہٕ تُہۍ چھِو یِتھَے پٲٹھۍ یار؟ تُہۍ چھِوا وٕچھان یا تہٕ تُہۍ لیکھِو کومٮ۪نٛٹ سیٚکشَنَس منٛز، تُہۍ چھِوا وٕچھان فٔسٹ ٹایم رِزَلٹ کِنہٕ تۄہہِ وٕچھوٕ اَمہِ برونٛٹھ کُنہِ ویب سایٹہِ پٮ۪ٹھ؟ شاہد رشیٖد، أمِس چھِ یِمَے 316۔ بھائی کنگریچولیشن، پاس چھُکھ، کَر تہٕ عٲش یار۔ شاہد رشیٖد، أمِس چھِ آمٕتۍ مارکس، B2 منٛز چھِ یہِ 316، پاس چھِ، اَصٕل مارکس چھِ آمٕتۍ۔ بیٚیہِ کٔمۍ سُنٛد چھُ وٕچھُن؟ بٹ یاسیٖن چھِ دِوان رول نمبر، پلیز یہ دیکھو۔ اوکے بھائی، میں دیکھوں گا، don't worry, don't worry, آپ مت ڈرو یار، آپ یہی رکو، میں دیکھوں گا۔ 1006، 1006، 255، 255۔ بھائی، میں دیکھ رہا ہوں، don't worry. 55، Bhat Yasin, میں دیکھ رہا ہوں آپ کا رزلٹ۔ او گرم گوٚو مگر زبردست یار۔ ترٛاوو تھوڑا یَلہٕ یار۔ بٹ یاسین، رِزَلٹ چھُنہٕ گژھنٕے یار لوڈ، یوٗت چھُ چلان آز زبردست کِلِکِنٛگ۔ بٹ یاسین، یُس ژےٚ رِزَلٹ یہِ دِژٕتھ نا یہِ رول نمبر، أمِس چھُ ناو مُسکان سرفراز، یی چھُسا ناو یار؟ أمِس چھِ 282 مارکس، C1، یہِ چھُو پاس یار، کٔرِو عٲش، مِٹھٲے تھٲیزیو مےٚ خٲطرٕ یار۔ مُسکان سرفراز چھُ أمِس ناو، کٔرِو عٲش یار، تۄہہِ تہِ ہاوو بیٚیہِ چھا کینٛہہ۔ بیٚیہِ کٔرِو یہِ شِیر لایِو سٹریٖم، بیٚیہِ ما آسیو کانٛہہ یار سُہ تہِ یی جُڑِ تہٕ سُہ تہِ وٕچھنایہِ پَنُن رِزَلٹ۔ کمیٖنہ مذاق تھا، کمیٖنہ مذاق تھا۔ اچھا بھائی، مذاق تھا یار، تُہۍ چھِو ییٚتہِ کَران وٕنکیٚنَس تام مذاق یار۔ أڑۍ چھِ وَنان یار، اَپزی یہِ، ادیبہ، میں ادیبہ ہوں برو نہیں۔ اعظم بٹ کیٛاہ تام وَنان، AZAM، Azam, BHAT، Bhat. وٕنکیٚنَس ما کٔرِو کٕہٕنۍ مذاق یار۔ Thanks, okay, ludo, ludo تھٲیزیو، آ، لُڈو یار، لُڈو، رسگولا کِنہٕ ہُم چھِنا تِم زٕ ترٛےٚ ذات آسان، تَتھ منٛز اَکھ گوٚو گُلاب جامَن، بیٚیہِ گٔے سۄ بیٛاکھ ذات، سۄ سفید ذات، تَتھ کیٛاہ چھِ وَنان؟ مےٚ خٲطرٕ تھٲیزیو یار۔ تُہۍ ؤنِو سٲری رول نمبر، بہٕ وٕچھِ ساروِیَن ہُنٛد۔ فی الحال چھُ چلان آز اعظم بٹ ووٚن کٔمۍ تام، أمۍ ووٚن غلط ناو، یہِ چھِنہٕ نیران یار۔ مذاق ٲسۍزیو نہٕ یار کران، أڑۍ چھِ مذاق کران یار۔ وٕنکیٚنَس چھِ سیٖریَسلی یار چلان وٕنکیٚنَس۔ کٔمۍ تام دیُت رول نمبر، ساحل منظوٗر چھُ کُس تام وَنان، ساحل، SAHIL، Sahil منظوٗر، MNZO۔ منظوٗر صٲبُن لٔڑکہٕ وٕچھُن، پاس چھا گوٚمُت۔ او ساحل منظوٗر، ژےٚ ووٚنُتھ ناو اوٚڑُے، ساحل منظوٗر شاہ چھُ أمِس ناو۔ ساحل منظوٗر شاہ۔ او بھائی، 354 مارکس پاس۔ آ، رُک رُک، بہٕ وٕچھِ اَصٕل پٲٹھۍ۔ 354۔ کٔرِو عٲش یار، یہِ چھُ ساحل منظوٗر یار۔ یہِ چھُ لیٚدُر ہیوٗ ساحل منظوٗر۔ أمۍ چھُنہ یار ٹاپ کوٚرمُت، 354 مارکس۔ وۄنۍ تھٲیزیو مےٚ مِٹھٲے یار، باقی چھِ سہلٕے۔ ثاقب چھِ، نہ، کٔمۍ تام دِژ رول نمبر، أمۍ سُنٛد وٕچھو یار گۄڈٕنٮ۪تھ۔ بہٕ، KMR gamer. KMR gamer 12700، 12700، 9227، 9227۔ ییٚمہِ دۄہ مےٚ آسہِ رِزَلٹ، تَمہِ دۄہ یار، تَمہِ دۄہ کُس وٕچھ میٛانہِ بدلہٕ؟ تُہۍ ؤنِو کومٮ۪نٛٹ سیٚکشَنَس منٛز میون رِزَلٹ کُس وٕچھ۔ بہٕ چھُس وٕنکیٚنَس تُہُنٛد وٕچھان یار۔ فی الحال چھِ أسۍ کَران کٔمۍ سُنٛد چیک وٕنکیٚنَس رِزَلٹ؟ KMR gamer. اچھا بھائی۔ یہِ کٔرِو لایِو سٹریٖم، ٲسۍزیو توتہِ کَران لایِک یار، یور چھُس بہٕ تُہٕنٛدِ باپَتھ کَران یار۔ کٔرِو توتہِ لایِک یار۔ کٔمۍ تام دِژ نا یہِ رول نمبر، أمِس کیٛاہ چھُ ناو؟ KMR gamer, أمِس چھُ ناو، أمۍ سُنٛد رِزَلٹ درٛاو۔ او بھائی، سوری بھائی، سوری، فرقانہ رشید اس کا نام، سوری، فرقانہ رشید اس کا نام کچھ، فرقانہ، آ، فرقانہ رشید، اس کو، أمِس چھِ اَکھ کِتاب سوشل سٹڈیٖز، یُتھُے یار، اَکھ کِتاب چھِ أمِس مگر واپَس یار۔ سوری بھائی، سوری۔ کُس تام ملک شاہد چھُ دِوان رول نمبر، یہِ چھُ وَنان یہِ کَر چیک، 127، 127، 0482، 048293، 93۔ او، أمِس چھُ یہِ ناو عابد احمد آنگر۔ او بھائی، سوری بھائی، یہ بھی اس نے کوالیفائی نہیں کیا ہے یار۔ ترٛےٚ کِتاب چھِ أمِس واپَس یار، اِنٛگلِش، اُردو تہٕ سوشل ساینس چھِ أمِس واپَس۔ نیکسٹ ٹایم یار، اَمیُک مطلب گوٚو نہٕ یار، یہِ أمۍ کوٚر نہٕ یہِ کَرِ نہٕ زِندگی منٛز کِہیٖنۍ۔ اَمیُک مطلب گوٚو یار، أمِس چھِ چانس ہیٚکہِ واریاہ دِتھ یار۔ اَتھ چھُنہٕ یار، یُس اَکہِ لَٹہِ تُہۍ ہیٚکِو وٕچھِتھ، یِم تہِ فیل چھِ وٕنِچ تام گٔمٕتۍ، تِمو چھُ کینٛہہ الگٕے کٲم کٔرمٕژ یار۔ مان ژٕ، تیُتھ کٲمٕے چھِنہٕ کانٛہہ کَران۔ تِمو چھُ یُتھ، مان ژٕ، أڑۍ کۭتیٛاہ بِزنِس مین چھِ وٕنکیٚنَس یار، تِم یا بٔڑۍ بٔڑۍ نمبر 1، یِمَن دُنیاہَس منٛز واریاہ پونٛسہٕ چھِ، تِمو منٛز چھِ زیادٕ یِوان تِم، یِمَن یہِ چھِ، کیٛاہ چھِ وَنان، یِم فیل چھِ گٔمٕتۍ یار۔ فی الحال وٕچھو بیٚیہِ کٔمۍ سُنٛد، وٕچھو ساحل ہُنٛد وٕچھ۔ ساحل اشرف دیکھو پلیز، ساحل اشرف میں دیکھوں گا بھائی۔ اَڑٮ۪ن ہٕنٛز کومٮ۪نٛٹ چھِ گژھان ہیوٚر کُن، تُہۍ ہیٚکِو بیٚیہِ لیکھِتھ رول نمبر۔ ساحل اشرف ووٚن تَتھ ژےٚ؟ ساحل اشرف، ASHRAF، Sahil اشرف، بہٕ وٕچھ، بہٕ وٕچھ۔ ساحل اشرف، یہِ ؤنِو تُہۍ اَتہِ کومٮ۪نٛٹ سیٚکشنَس منٛز، تۄہہِ وٕچھوا کُنہِ جایہِ رِزَلٹ کِنہٕ؟ آ، ساحل اشرف وٕچھُم، ساحل اشرف۔ او بھیا، ژےٚ چھی نہٕ قٕسمت یار، ژوٚل ساحل اشرف یار۔ رُک، بیٚیہِ چھِ کَرُن سُہ ساحل اشرف، ASHRAF۔ چون رِزَلٹ ہے ژوٚل، ژےٚ چھی زیرہ کوٚرمُت یار ٹاپ۔ ساحل کیٛاہ وَنہِ ژٕ؟ سپیلِنٛگ لیکھا مےٚ ٹھیٖک۔ ساحل اشرف کیٛاہ وَنہِ؟ بھائی، بھائی، کس نے بولا تھا یہ ساحل اشرف؟ دیکھو، ہاں۔ یِم آیہِ شارٹٕز مِکس اپ، یِم آیہِ ساحل اشرف وٕچھ۔ ساحل اشرف درٛاو اکھ، أمِس چھِ 324 مارکس۔ ساحل اشرف ووٚنُتھ ژےٚ، یِہوٚے ناو چھُے وایا۔ پتہٕ بیٚیہِ ٲسۍ تن کانٛہہ، مگر یِہوٚے چھُے۔ ژےٚ ووٚنُتھ ساحل اشرف، ساحل اشرف چھُ أمِس ناو۔ سب نے دیکھا۔ اَتھ چھِ پَے۔ وۄنۍ حظ چھُنہٕ کٲنٛسے وٕچھمُت یار اَصٕل پٲٹھۍ۔ اوے دٲنِش احمد مٔلِک دیکھو۔ اوے، یہِ کیٛاہ گوٚو؟ اوے، سیوٚد وَن یار، دٲنِش احمد مٔلِک دیکھو۔ DANI، دٲنِش احمد، دٲنِش احمد مٔلِک، MALIK۔ سب کا دیکھوں گا بھائی، don't worry. دانش احمد ملک کا ہو رہا ہے ابھی، لوڈ ہو رہا ہے۔ آ، یہِ چھُ کشمیٖرکُے رِزَلٹ درٛامُت۔ آ، دٲنِش احمد مٔلِک۔ او بھائی، کنگریچولیشن، 310 مارکس، کٔرِو عٲش، 310 مارکس چھِ دٲنِش احمد مٔلِک۔ کٔرِو عٲش یار۔ ایان زرگر چھُ وَنان، please check this roll number, please. یہِ کُس چھُ یارا؟ ژٕ وَن توتہِ یار۔ رِلیٹِو چھا، فرٛٮ۪نٛڈ چھا، بیٚیہِ کینٛہہ چھا، GF VF چھا یار کینٛہہ؟ سوری بھائی، سوری۔ 139090 77237، 77237۔ ہو رہا ہے ویٹ، 1 منٹ ویٹ کرو آپ بھائی، ہو رہا ہے، لوڈ ہو رہا ہے۔ یہِ چھُ پٮ۪وان موبایل یِتھ پٲٹھۍ تُلُن، پَتہٕ تھاوُن تھوڑا طاقَس کُن۔ اَتٮ۪تھ چھِ نیٹ ؤرٕک واریاہ لو چَلان۔ ایان زرگر، أمۍ سُنٛد رِزَلٹ چھُس بہٕ چیک کَران وٕنکیٚنَس۔ ایان زرگر، ہاں۔ مےٚ مۄکلے یار فی الحال، مےٚ مۄکلے یار ڈاٹا یار۔ ییٚتہِ گوٚو تھوڑا اَنہِ گوٚٹ تہِ، بہٕ ترٛاوٕ یہِ لایٹ یَتھ یِتھَے پٲٹھی، تُہۍ کٔرۍزیو نہٕ کیٛاہ وَنہِ ژٕ۔ یہِ رول نمبر دِ ژٕ کٔمۍ تام، أمِس چھُ ناو زُبیر احمد۔ أمِس چھِ 495، او بھائی، کنگریچولیشن، 495 مارکس چھِ أمِس۔ بہٕ لاگہٕ تھوڑا لایٹ، ییٚتہِ چھِ تھوڑا گوٚو اَنہِ گوٚٹ۔ ییٚتہِ گوٚو تھوڑا اَنہِ گوٚٹ، بہٕ لاگہٕ یَتھ لایٹ۔ پاور بینک چھِنہٕ یَتھ لَگان یار۔ تُہۍ ما ژٔلِو یار کینٛہہ، بہٕ دِمہٕ ساروٕنی ہُنٛد کَرٕ، بہٕ چھُس کَران چیک۔ تُہۍ ما ژٔلِو یار کینٛہہ، بَس ییٚتہِ اوس تھوڑا اَنہِ گوٚٹ گوٚمُت، تَوَے لَگوو مےٚ یہِ لایٹ۔ بہٕ کَرٕ وۄنۍ بیٚیہِ چیک، کیٛاہ ووٚن یہِ رول نمبر، کٔمۍ تام دیُت رول نمبر۔ انٹرجنٹ کیٛاہ تام چھُ أمِس ناو۔ بھائی میں دیکھ رہا ہوں، 1030، 1030، کیٛاہ ووٚنُتھ ژےٚ؟ 103015207، 15207۔ أمِس چھُ ناو ثاقب ایوب ملک۔ ثاقب ایوب ملک اوس 285 پاس، کنگریچولیشن، مِٹھٲے چھِ کھیٚنۍ تیٚلہِ۔ ثاقب ایوب ملک چھُ أمِس ناو، کٔرِو عٲش یار۔ ایان، أمۍ سُنٛد وٕچھ گُلاب جامَن کینٛہہ۔ آ، گُلاب جامَن، واللہ، بہٕ مانہٕ نہٕ یار کینٛہہ۔ مےٚ گوٚو یار رِچارٕج، مےٚ مۄکلیٛاو یار ڈاٹا بیلَنس یار۔ ندو فاروق دیکھو، ندو فاروق۔ اوکے ڈیئر، ندو فاروق دیکھوں گا، ندو فاروق۔ FAROOQ، Farooq. بہٕ چھُس ساروٕنی ہُنٛد وٕچھان، don't worry. تۄہہِ منٛز وٕچھا کٲنٛسہِ بیٚیہِ کانٛہہ، کٲنٛسہِ وٕچھا تۄہہِ منٛز رِزَلٹ، مان ژٕ، ہُتھ پٲٹھۍ باقٕے کُنہِ سایٹہِ پٮ۪ٹھ، کہِ تُہۍ چھِو فٔسٹ ٹایم یَتھ وٕچھان؟ ندو فاروق، فی الحال چھِ أمۍ سُنٛد لوڈ گژھان۔ وٕچھو أمۍ چھا کوٚرمُت ٹاپ کِنہٕ اَپزُے ناو دیُت مےٚ یِمو یارٕ۔ او، ندو فاروق، آ، ندو فاروق رِزَلٹ۔ او بھائی، 314 مارکس یار، پاس۔ 314، ندو فاروق، کٔرِو عٲش یار۔ مہندی امین شیخ۔ ویٹ، میں دیکھوں گا۔ مہندی چھِ أمِس ناو، MEHA، مہندی، مہندی چھِ وَنان کِنہٕ بیٚیہِ کینٛہہ یار؟ مہندی آمِن، AMI، آمِن۔ أڑۍ ناو چھُس بہٕ ذرا غلط پَران، معٲفی دِیِو یار۔ SHEKH۔ دیکھ رہا ہوں۔ لایِو سٹریٖم کٔرِو توتہِ لایِک یار۔ یِمَن یُتھُے بہٕ رِزَلٹ چھُس وَنان، یِم چھِ لایِو سٹریٖم کَرٲنی نہٕ لایِک، یِم ژَلان یِتھَے پٲٹھۍ یار، بٲگراوان ذرا مِٹھٲے۔ مےٚ دِژوٕ نہٕ کِہیٖنۍ۔ مہندی آمِن شیخ، أمۍ سُنٛد رِزَلٹ چھُ چَلان لوڈ۔ وٕچھو کیٛاہ چھُ أمۍ کوٚرمُت، ٹاپ چھُنا کوٚرمُت، بیٚیہِ کینٛہہ چھُنا کوٚرمُت۔ میں سب کا دیکھوں گا۔ KMR gamer چھِ دِوان رول نمبر، بھائی میں آپ کا بھی دیکھوں گا، سب کا دیکھوں۔ او، یِم غلط ناو ما دِیِو یار، کٔمۍ تۄہہِ دیُت یہِ مہندی ناو کیٛاہ تام، یہِ درٛاو غلط یار۔ KMR گیمرَس سُنٛد کَرو چیک، 11201، 3219، 3219۔ اوکے بھائی، دیکھ رہا ہوں، don't worry, don't worry, آپ لائیو سٹریم لائک کرو۔ او، رِفت آرا، رِفت آرا۔ یا وٕچھِ أمِس ذرا یار، تُہۍ ٲسِو دۄیہِ ہیٚلہِ وَنان یار، 376 مارکس چھِ أمِس، پاس چھُ۔ مِٹھٲے آسہِ کھیٚنۍ، لٔڈوٗ آسَن کھیٚنۍ، رَسگولہٕ آسَن کھیٚنۍ یار۔ بیٚیہِ کٔمۍ سُنٛد چھُ وٕچھُن یار؟ زُوا، پلیز اس کا چیک کرو، 10، اس کو ہارٹ اٹیک ہوگا، پھر جلدی دیکھو۔ یہِ کُس چھُ یار؟ ژٕ وَن مےٚ گۄڈٕنٮ۪تھ، بہٕ وٕچھٕ نہٕ توٚتام یار۔ ہارٹ اٹیک گژھِ نہٕ گژھُن کِہیٖنۍ، یہِ آسہِ پاس۔ بہٕ وٕچھٕ یہِ کیٛاہ، 10401، 10401، 9270، 9270۔ یہِ کٔمۍ دیُت یہِ 927؟ اس کو ہارٹ اٹیک۔ او ساحل بھائی، شاہد بھائی، ملک شاہدن دیُت یہِ۔ او بھائی، او بھائی، او بھائی، ایک منٹ ہو رہا ہے۔ أمِس چھُ ناو سہیل احمد، سہیل احمد ٹھاکُر۔ یی چھُسا ناو؟ کومنٹ سیکشنس منٛز وَن جلدی، یی چھُسا ناو؟ او بھائی، أمِس ہا چھِ 275 مارکس، پاس چھِ، کنگریچولیشن، مِٹھٲے چھِ کھیٚنۍ، سورُے کینٛہہ چھُ کھیوٚن یار، کھٮ۪نٲیِو نہٕ مگر تُہۍ مےٚ زٕہٕنۍ، اَپزُے چھُو وَنان یار۔ وۄنۍ کٔمۍ سُنٛد وٕچھو؟ عارف احمد میٖر۔ اوکے بھائی، عارف اے آر، ناو ؤنِو ٹھیٖک، اَلہٕ بَلہٕ ؤنِو تہٕ تَتہِ نیرِ بیٚیہِ کُنہِ سُنٛد۔ عارف احمد، AHMAD، Ahmad میٖر۔ عارف احمد۔ ییٚمہِ دۄہ مےٚ نیرِ رِزَلٹ، تَمہِ دۄہ کُس وٕچھِ یار؟ تَمہِ دۄہ چھِ عارف احمد میٖر ووٚنُتھ ژےٚ ناو، أمِس چھِ بایا 248 مارکس، کنگریچولیشن، مِٹھٲے چھِ کھیٚنۍ یار، ٹٮ۪نشن ورٲے یار۔ 248 مارکس۔ بیٚیہِ کٔمۍ ووٚن؟ شازو جان، طاریق احمد بٹ، غلام محمد بٹ، دیکھو ماے کزن برو۔ آ، طاریق احمد بٹ تہِ وٕچھن بہٕ، ژٕ ما بر ٹٮ۪نشن کینٛہہ۔ طاریق، TRI، Tariq, ییٖتِس کالس کٔرِو لایو سٹریٖم توتہِ یار، لایک کٕہٕنۍ چھُو نہٕ کران۔ طاریق احمد، AH، Tariq Ahmad بٹ۔ طاریق احمد بٹ، او بھائی، او بھائی، کیا ہو رہا ہے؟ سوری بھائی، سوری بھائی۔ طاریق احمد بٹ، کوئی نام کسی نے بولا یار، not qualified ہے کوئی۔ یہِ چھِ، أمِس چھِنہٕ کانٛہہ کِتابا یار پاس۔ سوری بھائی، سوری۔ تو نے جھوٹ کیوں بولا، دانش پاس ہے؟ او تۄہہِ یی چھُ وَنان، یُس ناو رول نمبر چھُ وَنان، تی چھُ نیران یار۔ تیٚلہِ اوسُے ژےٚ کانٛہہ غلط ناو ووٚنمُت یا رول نمبر غلط، باقی چھُنہٕ کِہیٖنۍ۔ Thanks, thank you, میں آپ کو لڈو کھلاؤں گا۔ اوکے بھائی، اگر ژےٚ یوٗت چھِ یار شوق لڈو کھیٛاناوُک، ژٕ ہٮ۪کَکھ یار سوٗزِتھ مےٚ، یَتھ چھِ یَتَتھ تہِ ہٮ۪کان پیٖرِک سوٗزِتھ یار، لڈو ڈَبہٕ ہٮ۪کَکھ ژٕ مےٚ سوٗزِتھ یار۔ فرقان لون، اس کا دیکھو۔ اوکے بھائی، فرقان لون میں دیکھوں گا۔ 10108021300، 21300۔ ناو ؤنِو ٹھیٖک، اَتہِ چھِ رِزَلٹ نیران واریاہَن ہُنٛد۔ ییٚلہِ تُہۍ اَکھ رَس ؤنِو غلط، اَتہِ چھِنہٕ، ہیٚکہِ بیٚیہِ کٲنٛسہِ ہُنٛد نیٖرِتھ یار۔ پَتہٕ چھِو تُہۍ وَنان تُہۍ چھِو غلط۔ أکۍ سُنٛد وٕچھ مےٚ وۄنۍ، تٔمِس ٲسۍ برابر 500 یار، برابر 500 یار۔ سُہ ژوٚل یِتھَے پٲٹھۍ یار، لٔڈو دِژ نہٕ مےٚ کُنہِ نہٕ کِہیٖنۍ یار، بٔلۍ۔ یہِ کٔمۍ رول نمبر وَنے؟ کیٛاہ چھِ بایا ژےٚ ناو؟ فرقان لون۔ ہو رہا ہے، ویٹ کرو آپ بھائی، یہ لوڈ ہو رہا ہے۔ فرقان ووٚن، کیٛاہ چھِ أمِس ناو؟ فرقان بھائی، انیسا گلزار ہے اس کا نام، جو آپ نے رول نمبر دیا ہے۔ کنگریچولیشن، 375۔ اَپوز چھُس نہٕ وَنان کِہیٖنۍ، پانَے ہٮ۪کَکھ وٕچھِتھ، 375 مارکس چھِ یارا۔ مِٹھٲے سوٗزِ، بہٕ مانَے نہٕ کینٛہہ۔ اگر تۄہہِ منٛز چھِ کانٛہہ یَژھان مےٚ مِٹھٲے دیُن، سُہ ہیٚکہِ یار، یَتَتھ پیٖرِک چھِ ہٮ۪کان، مِٹھایہِ ڈَبہٕ ہیٚکِو تُہۍ دِتھ مےٚ یار، ییٚتی آن لاین چھِ ہٮ۪کان سوٗزِتھ۔ بیٚیہِ چھا کٲنٛسہِ ہُنٛد وٕچھُن؟ Thank you بھائی، آپ کا لڈو کھلاؤں گا۔ اوکے بھائی، میں نے سب کا دیکھا۔ اوکے بھائی، ارے غلام محمد بٹ دیکھو، وہاں بہت طاریق بٹ ہیں۔ کیٛاہ غلام محمد بٹ؟ مےٚ آو نہٕ سمجھی یار۔ غلام محمد بٹ دیکھو، وہاں بہت طاریق بٹ ہیں۔ غلام محمد بٹ یار، GUL، مٲلۍ سُنٛد ناو تہِ چھِ ہٮ۪کان سٔرٕچ کٔرِتھ۔ غلام محمد، MOHAMMA، Mohammad, Ghulam Mohammad بٹ چھا ووٚن تھا؟ BH، ناو ؤنِو ٹھیٖک، غلط ما ؤنِو کینٛہہ تہٕ نیران چھِ۔ توسیع، بہٕ تہِ وٕچھ، چون وٕچھ بہٕ، don't worry. اس کے پاپا کا نام غلام محمد بٹ ہے، اچھے سے دیکھ۔ لایو سٹریٖم کٔرِو توتہِ یار، لایک۔ اوکے، بہٕ چھُس وٕچھان غلام محمد بٹ۔ ژےٚ ووٚنُتھ مےٚ یار، یہِ ناو تہِ چھِ ہٮ۪کان سٔرٕچ۔ اَتہِ چھِنہٕ مٲلۍ سُنٛد ناو نیران کینٛہہ تہٕ تٔمۍ سُنٛد ناو چھُ نیران۔ پَتہٕ چھِنہٕ مےٚ پَتہ کِہیٖنۍ۔ غلام محمد بٹ ووٚنُتھ ژےٚ کیٛاہ تام، اَتہِ چھِ ہاوان نوٚو میچ۔ ناو ؤنِو ٹھیٖک یار، غلط نہ، اَتھ چھِ تھوڑا اگر غلط درٛاو نا یار، اَتھ منٛز ما چھِ میٛٲنۍ غلطی یار، یہِ چھُو تُہی غلط تھوڑا وَنان، تُہۍ وٕچھِو تٔمِس کیٛاہ آسہِ ناو، سُے ؤنِو۔ عنایت اللہ، نہ، گۄڈٕنٮ۪تھ وٕچھو زاہد خانُن۔ زاہد خان کیا بولا آپ نے؟ TOWSIYA، توسیہ، توسیہ کیٛاہ ووٚنُتھ ژےٚ؟ توسیہ بٹ۔ اوکے ڈیئر، میں دیکھوں گا، don't worry. Live stream یہِ لایک کرو۔ مِٹھٲے چھُنہٕ دِوان کُنہِ تہِ لایِو سٹریٖم تہِ چھُنہٕ لایک کران کینٛہہ۔ ملک شاہد، میں دیکھوں گا، don't worry. فی الحال میں توسیہ بٹ کا رزلٹ چیک کر رہا ہوں، ابھی ہو رہا ہے، تھوڑا نیٹ سلو چل رہا ہے کیونکہ میرا جو پیک ہے وہ ختم ہو گیا ہے۔ توسیہ بٹ کا ہو رہا ہے، don't worry. سیرت فاروق کا بھی دیکھوں گا، کپوارہ ڈسٹرکٹ۔ کپوارہ ڈسٹرکٹ بہٕ وٕچھِ گۄڈٕنٮ۪تھ أمۍ سُنٛدُے، کیٛازِکہِ یہِ چھُ مےٚ پننہِ ڈسٹرکُک۔ توسیہ بٹ، ناو ووٚنُتھ غلط یار، یہِ درٛاو نہٕ کِہیٖنۍ، چھِ ہاوان غلط ناو ووٚنُتھ ژےٚ، کَتھ تام ووٚنُتھ ژےٚ غلط، مِسٹیک گٔیی۔ جُنید خانَن دیُت نمبر، رول نمبر، بہٕ وٕچھِ گۄڈٕنٮ۪تھ أمۍ سُنٛدُے، 12402402 6238۔ 6238، بھائی دیکھ رہا ہوں، 38۔ او رِزَلٹ، أمِس چھُ ناو اِنشا فیاض، یی چھُس ناو، ژٕ وَن گۄڈٕنٮ۪تھ کومٮ۪نٛٹ سیکشنَس منٛز۔ اِنشا فیاض چھُ أمِس ناو، 335۔ پَتہٕ چھُو وَنان، تُہۍ چھِو مےٚ غلط وَنان، 335 اِنشا فیاض، ژٕ ؤنۍ زِ توتہِ کومٮ۪نٛٹ سیکشنَس منٛز۔ انشا فیاض ملک شاید۔ عادل خان دیکھو، عادل خان دیکھ رہا ہوں بھائی۔ یار، 082۔ بہٕ وٕچھِ ساروٕنی ہُنٛد، تُہۍ مہ بٔرِو ٹٮ۪نشَن کینٛہہ۔ 1238، 1238، 8082، 12۔ شازو جان، ژےٚ دیُت رول نمبر، چھُس بہٕ چیک کران، don't worry, میں دیکھوں گا۔ اگر اس نام سے کوئی ہوگا تو نکلے گا۔ اگر اَپزُے ٲسِو وَنان یار، ٹایم ہا چھُ کران منٛزَے ضایع یار أڑۍ۔ یہِ چھُنہٕ لوڈے گژھان یار۔ وۄنۍ یہِ چھا وۄنۍ نوٚو میچ، تُہۍ ہا چھِو اَپُز وَنان واللہ أڑۍ مےٚ۔ رول نمبر ؤنِو پوٚز، کیٛاہ ووٚنُتھ ژےٚ رول نمبر؟ 238، 1238۔ یی ووٚنُتھ ژےٚ، یی لیوٗکھ مےٚ بایا، یہِ کیٛاہ یار، یہِ چھُے غلط یار، وَنان چھُو غلط مےٚ۔ جلدی دیکھو، میٖر پرے۔ کیٛاہ چھُ وٕچھُن؟ میٖر پرے، کیٛاہ چھُ وٕچھُن؟ ناو وَن، کیٛاہ، کَتھ ناوَس چھُ وٕچھُن رِزَلٹ؟ شاہد شبیٖر وٕچھ، شاہد شبیٖر میں دیکھوں گا۔ SHAHID، Shahid Shabir, SHABIR۔ Shahid Shabir چھُ نیران ییٚتہِ، شاہد شبیٖر گنایی۔ یی چھا شاہد شبیٖر گنایی چھا یہِ ذات یار؟ شاہد شبیٖر گنایی، یہِ چھِ، أمِس چھِ ہاوان 295 مارکس۔ شاہد شبیٖر گنایی۔ وَن یی چھا یار، یی چھُ تَتھ ناو۔ دیکھو آپ کو میرے ساتھ ضد ہیں، اسی لیے جھوٹ بول رہے ہو۔ او مےٚ کیٛاہ ضد گژھِ آسُن یار؟ مےٚ کیٛاہ یار زانٛہہ۔ سٲری چھِ وَنان ییٚکیٛاہ ناو، بہٕ چھُس ساروِیَن ہُنٛد وٕچھان یار، اَتی چھِنہٕ یار پَتہ چون کیٛاہ وَنہٕ اَپزُے۔ سب کے ہیں تو خود بھی یہ دیکھ سکتے ہو، اب تک سب نے رزلٹ دیکھا ہوگا۔ نہ، وٕنہِ چھِنہٕ کٲنٛسے وٕچھمُت یار۔ یِم کیٛازِ چھِ تیٚلہِ یِوان وٕچھنہِ یار؟ یِمَن اَڑیو چھُکھ نہٕ وٕنہِ وٕچھمُت۔ کٔمۍ دۄہ تہِ دیُت رول نمبر 10402922 029۔ اَتھ چھِ نیران ارسلان گُلزار چوہا کیٛاہ تام، 417 مارکس چھِ ہاوان۔ یی چھُ سا ناو ارسلان گُلزارا۔ یی چھُ سا ناو۔ ژٕ وَن مےٚ توتہِ کومٮ۪نٛٹ سیکشنَس منٛز یار۔ سیرت فاروق دیکھو، مجھے ہارٹ اٹیک ہوگا۔ یِمَن چھِ وۄنۍ رِزَلٹ وٕچھنَے، تُہۍ چھِو وَنان یار، یِمو چھُکھ وٕچھمُت سیرت فاروق۔ نہ، ہارٹ اٹیک گژھی نہٕ گژھُن کِہیٖنۍ یار، تیٚلہِ ہا وٕچھِ نہٕ بہٕ رِزَلٹ یار۔ سیرت فاروق، FAROOQ، Farooq, یی چھا؟ اچھا، سیرت فاروق چھُ ناو ووٚنُتھ، سیرت فاروق درٛاو ناو، أمِس چھِ ہاوان B1، 370، پاس چھِ، مِٹھٲے چھِ کھیٚنۍ، لُڈوٗ چھِ کھیٚنۍ، تۄہہِ چھُو کھیٚنۍ، مےٚ چھِنہٕ کھیٚنۍ کِہیٖنۍ، مےٚ کر دِیِو تُہۍ یار؟ اَپزُے چھُ وَنان۔ محمد رمضان چھُ دِوان رول نمبر، چھُ وَنان اَتھ وٕچھ 17847، 1787014، 7014۔ مےٚ چھُ باسان یہِ رول نمبر یار اِنکَمپلیٖٹ، برابر وَنان غلط آسہِ رول نمبر۔ جُنید خان چھُ دِوان کُس تام رول نمبر۔ اوکے بھائی، میں دیکھوں گا، don't worry. Roll number ؤنِو ٹھیٖک، ٹایم مہ کٔرِو بیٚیہِ سُنٛد تہِ ضایع کینٛہہ، بیٚیہِ کٔرِو لایِو سٹریٖم اینیبل۔ اگر کانٛہہ چھِ یَژھان مِٹھٲے دِنۍ، سُہ ہیٚکہِ اَتی سوٗزِتھ مِٹھٲے، اَتہِ چھِ ہٮ۪کان لایِو سٹریٖم منٛز یہِ سوٗزِتھ کینٛہہ گِفٹ تہِ۔ کٔمۍ تام دیُت یار رول نمبر، یہِ چھُنہٕ لوڈے گژھان۔ بھائی، غلط رول نمبر چھُو وَنان یار۔ رول نمبر ؤنِو برابر ڈِجِٹ۔ کٔمۍ تام جُنید خان چھُ دِوان رول نمبر 124024026238، 6238۔ جنید خان، چیکنگ ہو رہا ہے، don't worry bro. او جنید خان، ژےٚ دِتُتھ رول نمبر، أمِس چھُ ناو اِنشا فیاض۔ او بھائی، یہِ چھِ پاس، 335 مارکس چھِ، کر تہٕ عٲش۔ 335 مارکس، اِنشا چھِ أمِس ناو، اِنشا۔ میں بھی سب کو ہیلپ کروں گی، سب رول نمبر بولو۔ أمِس دِیِو رول نمبر، یہِ چھُ یار۔ جو بھی آپ کو کمنٹ کر رہے ہیں ابھی، تو اس کا مطلب ان کے پاس فون ہی ہیں، تو خود دیکھا ہوگا۔ برہان۔ أڑۍ چھِ وَنان، کُس تام چھِ وَنان، یہِ رِزَلٹ یِمو آسٮ۪کھ پنٛنِس فونَس منٛز وٕچھمُت۔ وٕنہِ چھِنہٕ یہِ یِتھ پٲٹھۍ گوٚمُت ڈِکلیَر کینٛہہ آفِشَل ویب سایٹہِ پٮ۪ٹھ۔ یہِ چھُ وٕنہِ گیزیٹ تھرٛوٗ نیران تہٕ سُہ چھُنہٕ وٕنہِ اَصٕل پٲٹھۍ پَتہ کینٛہہ سُہ لِنک، تَوَے۔ برہان شفیع ڈار چیک کرو۔ اوکے ڈِیَر برہان شفیع، BURHAN، Burhan Shafi Dar, SHAFI، Shafi, DAR، Dar. اوکے بھائی، دیکھ رہا ہوں، don't worry, آپ جڑتے رہو ہمارے ساتھ۔ برہان شفیع ڈار ہو رہا ہے، خبر پوٚز ووٚن تہٕ اَپُز ووٚن تہٕ یار۔ برہان شفیع ڈار درٛاو اکھ ناو، برہان شفیع ڈار، 237 مارکس، پاس۔ پاس گوٚو پاس، برہان گوٚو پاس یار، کٔرِو عٲش یار۔ گرِ کھیٚیِو مِٹھٲے، مےٚ دِیِو نہٕ کینٛہہ۔ برہان گوٚو پاس یار۔ برہان شفیع چھِ پاس، بیٚیہِ کیٛاہ ووٚن، بیٚیہِ ووٚن کٔمۍ تام رول نمبر، جلدی ؤنِو، اَڑٮ۪ن ہُنٛد چھِ گژھان پَتھ، تُہۍ لیکھِو بیٚیہِ کٔرِو کومٮ۪نٛٹ۔ سمی، سمی کیٛاہ چھِ؟ حسین، HUSSAIN، یی چھا؟ اَڑٮ۪ن ہُنٛد کومٮ۪نٛٹ۔ سمی، سوری بھائی، سمی حسین، دیکھ رہا ہوں، آپ ٹینشن مت لو۔ سمی حسین۔ یہِ چھُنہٕ نیرٲنی یار، اَتھ کیٛاہ گوٚو یار؟ أمِس چھِ ذرا مارکس أنۍمٕتۍ زیادٕ۔ کتنے مارکس ہیں؟ دلشادہ بانو، کُس تام وَنان دلشادہ بانو وٕچھ۔ 11th کر چھُ؟ 11th چھُس بہٕ پانہٕ یار۔ ییٚمہِ دۄہ نیرِ یار، تَمہِ دۄہ بیٚہمہٕ بہٕ ژوٗرِ، تَمہِ دۄہ یِمہٕ نہٕ بہٕ لایِو کینٛہہ۔ میں دن بھر فری فائر کھیلتا ہوں۔ اچھا بھائی۔ سمی حسین چھِنہٕ گژھان لوڈے، ذرا بیٚہنووُکھ نیٹ یار، یہِ گٔے ذرا یہِ سایٹے بیٚہنووُکھ ذرا یار شامتس۔ یہِ چھُنہٕ چلٲنی۔ اصلی چھُ یہِ نیٹ چلان واریاہ لو، تَوَے۔ مےٚ باسان وۄنۍ کَرو بنٛد لایِو سٹریٖم۔ تُہۍ کیٛاہ چھِو وَنان، پَزی کَرا بنٛد کِنہٕ نہ؟ یہِ سمی دِژے کٔمۍ تام ناو، یہِ درٛاو نہٕ کینٛہہ بایا۔ بیٚیہِ ؤنِو کانٛہہ ناو۔ لایِو، السلام علیکم برو، میرا دیکھو۔ وَن بایا ناو، بہٕ وٕچھِ پانَے، ژٕ وَن ناو۔ گُلشن بانو چھِ وَنان کُس تام، گُلشن بانو۔ گُلشن بانو، GULSHAN، Gulshan بانو۔ ژٕ چھُکھ بوٚڑ ناو وَنان، گُلشن بانو، مفنو حکیٖم، کیٛاہ تام یار، گُلشن، BANO، بانو، حکیٖم، حکیٖم، HAKEEM، حکیٖم، پَتہٕ کیٛاہ چھُ؟ مپنو کیٛاہ تام۔ یہِ کَتہِ نیرِ یارٕ؟ یوٗت ناو چھِنہٕ آسٲنی ییٚتہِ۔ ژےٚ چھُکھ غلط ناو وَنان۔ ناصر محمد فرام پونزا بھائی، thanks بھائی، آپ بہت سپورٹ کر رہے ہو۔ نور الہدیہ۔ یہِ چھِ غلط رول نمبر وَنان۔ کُس تام چھُ وَنان، I am happy، مجھے 464 میں۔ او، تیٚلہِ آسہِ مِٹھٲے کھیٚنۍ یار، مِٹھٲے چھُو نہٕ دِوان کُنہِ ہَٹمُڑَس پٮ۪ٹھ۔ بیٚیہِ چھِ کٲنٛسہِ وٕچھُن، جلدی کٔرِو کومٮ۪نٛٹ، بہٕ وٕچھِ ساروِیَن ہُنٛد۔ حالی چھِ دِوان رول نمبر، کُس تام حالی چھِ أمِس ناو، 12701، 12701، 12701، 8203، 820، حالِ دِل، حالِ دِل چھِ أمِس ناو، حالِ دِل، کَل ناو چھِ تھوٚمُت یار۔ ہو رہا ہے آپ کا رزلٹ، دیکھوں گا یار، ابھی چیک ہو رہا ہے، چیکنگ چل رہی ہے یار۔ حالِ دِل کس کو سنائے، چھِ ژےٚ تھوٚمُت ناو اَتھ۔ لایِو سٹریٖم کٔرِو تُہۍ لایِک۔ حالِ دِل آپ کا رزلٹ شو ہو رہا ہے۔ سمیرا، سمیرا خاتون کچھ ہیں۔ 398 مارکس۔ کٔرِو عٲش، کھیٚیِو مِٹھٲے، کھیٚیِو لُڈوٗ، مےٚ دِیِو نہٕ کِہیٖنۍ یار۔ پاس چھُو، سمیٖرا خاتوٗن چھُ أمِس کیٛاہ تام ناو اَتھ پٮ۪ٹھ۔ عاقب بشیر دیکھو، میں دیکھوں گا بھائی۔ عاقب، ناو ؤنِو ٹھیٖک، بہٕ وٕچھِ ساروِیَن ہُنٛد۔ AAQI، Aqib Bashir, BASHIR۔ Aqib Bashir چھُنہٕ نیران کینٛہہ، عاقب بشیر میٖر چھُ نیران۔ عاقب بشیر میٖر، یہِ چھُ پاس، 316 مارکس چھِ أمِس ہاوان عاقب بشیر میٖر۔ بوٗزتھا؟ گُلشن حاکم چھُ وَنان وٕچھ۔ اوکے بھائی، میں دیکھ رہا ہوں۔ گُلشن، کیٛاہ چھُ اَتھ ناو؟ گُلشن حاکم۔ ژٕ چھُکھ ناو وَنان غلط ذرا یار، بیٚیہِ کیٛاہ یار، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ لایٹ تہِ گٔے واریاہ ڈِم یار، یَتھ ترٛاوو تھوڑا، پھِرو لایٹ یوکُن۔ گلشن حکیم، آپ کا رزلٹ ابھی شو ہوگا، اگر ٹھیک رول نمبر دیا ہوگا۔ زبیر، رول نمبر دیکھو۔ زبیر جاوید آلوے، یہِ کیٛاہ، لاوے، دیکھو بھائی پلیز۔ یہِ چھِ غلط وَنان گُلشن حکیم، آز ژےٚ ووٚنُتھ بیٚیہِ ناو غلط، نام صحیح دیکھو کیا ہے، پھر میں دیکھتا ہوں بھائی۔ او راسک، میں ناصر ہوں۔ اچھا بھائی، ٹھیک ہو ناصر بھائی؟ Love you dear, love you. Gulshan حکیم نہ، ریاض اشاق، ریاض عاشق دیکھو، ریاض عاشق بہٕ وٕچھ بھائی، ریاض عاشق، ASH۔ تم اپنا رول نمبر بولو، جب 11th کا رزلٹ نکلے گا پھر میں پہلے چیک کروں گی۔ اچھا، شُکریہ یار۔ مےٚ چھُنہٕ واللہ پَتہٕے مےٚ کیٛاہ رول نمبر چھُ۔ مےٚ ٲس رول نمبر سِلِپ، سۄ چھِ رٲومٕژ یار تَمی دۄہ، ایٚگزام دیُت تہٕ پَتہٕ روو سُہ۔ مےٚ چھُنہٕ پَتہٕے سُہ کَتہِ چھُ، نہ چھُ مےٚ پَتہ رول نمبر کیٛاہ چھُ یار۔ آز بہٕ گَرٕ یار، سُہ آسہِ کُنہِ جایہِ کِتابَن منٛز، پَتہٕ وَنَے بہٕ ژےٚ رول نمبر۔ ریاض عاشق، ژےٚ ووٚنُتھ ناو اَدلہٕ بدلہٕ، ناو ؤنِو ٹھیٖک۔ ناو ؤنِو ٹھیٖک یار، کیٛازِ نیرِ نہٕ کِہیٖنۍ؟ کُس تام چھِ دِوان، شماسُن نوٗر چھُ دِوان پَنُن، شمسُن نوٗر، یہِ چھُ دِوان پَنُن رول نمبر، بہٕ وٕچھِ وَن۔ گوٚو، أمۍ چھُ رول نمبر بَلاے اَکھ ووٚنمُت کیٛاہ تام، یہِ چھِ غلط ذرا۔ وَن، توتہِ دِمو نظر، 125، 4344، 4344، 23422، 23422۔ مےٚ چھُنہٕ باسان یہِ ٹھیٖک رول نمبر کِہیٖنۍ، کیٛازِکہِ یہِ چھُ واریاہ ڈِجِٹ یِوان ذرا۔ یہِ کٔمۍ دِژے یہِ رول نمبر؟ شمسُن نوٗر، میں دیکھ رہا ہوں، میں ناصر ہوں، ریاض شاک، ریاض عاشق دیکھو۔ ناصر صٲبا، ژےٚ وٕچھُتھ نا رِزَلٹ کِہیٖنۍ یار وۄنۍ؟ کٔمۍ تام دِژے یہِ رول نمبر یار۔ یِم چھِ یِوان 10، 12 ڈِجِٹ یار، 15 ڈِجِٹ ذرا۔ خبر یہِ چھا ٹھیٖک کِنہٕ نہ، یہِ دِژ اَدلہٕ بدلہٕ رول نمبر یار۔ أڑۍ دِوان اَدلہٕ بدلہٕ یار، کیٛاہ کَرو؟ آریا چھِ دِوان رول نمبر 1120 05232، 5232۔ رول نمبر تہٕ ناو یہِ آسیو تۄہہِ وَنُن ٹھیٖک، ؤنِو، میں دیکھ رہا ہوں، اسی لیے میں لائیو بھی آیا ہوں، don't worry. کٔمۍ تام دیُت رول نمبر، یہِ کٔمۍ دِژے یہِ؟ 532، 32 رول نمبر، آریا، آریا۔ ہو رہا ہے سرچ آپ، او آریا کا رزلٹ ہوا۔ فاضل محمد ہے اس کا نام، فاضل محمد، جو آپ نے رول نمبر دیا ہے۔ 444 مارکس، کٔرِو عٲش، کٔرِو مَزٕ، مےٚ دِیِو نہٕ مِٹھٲے کِہیٖنۍ، کٔرِو عٲش یار۔ 444 مارکس چھِ أمِس، أمِس چھُ ناو فاضل محمد۔ او بھائی، 444 یار۔ ہمارا کیا ہوگا، ہمارا کیا ہوگا کاتیا؟ بھائی میرا دیکھو، 155، چون تہِ وٕچھو، 155۔ مےٚ گٔے یار یورٕ مۄکلیٛاو مےٚ سورُے پیک یار، 15503، 03، 15503، 5007، 5007۔ بہٕ چھُس ساروِیَن ہُنٛد چیک کران، don't worry, آپ گھبراؤ مت، سب کا چیک کروں گا ابھی، ہو رہا بھی ہے آدھوں کا۔ 1007۔ یہِ رول نمبر کٔمۍ دِژے؟ Crazy challenge. Crazy challenge, ژےٚ وٕچھتھا پَنُن رِزَلٹ کِنہٕ ژےٚ وٕچھتھا کِنہٕ ژٕ آوُکھ یار یِتھَے پٲٹھۍ یہِ ٹایم پاس کرنہِ؟ او بھائی، یہ رول نمبر غلط ہے یار، رول نمبر ٹھیک دے دو یار، کیا ہو گیا؟ افشانہ فاروق دیکھو، اوکے، افشانہ SHA، افشان فاروق، افشان فاروق، FAROO۔ افشانہ، افشانہ یار، ناوے رو یار۔ فاروق۔ اوکے، ہو رہا ہے ابھی آپ، سیلفی ساحل آفیشل۔ بھائی دیکھوں گا، ٹینشن مت لو۔ ہو رہا ہے ابھی لوڈ، ٹینشن مت لو یار۔ افشانہ فاروق کا نکلا یار، یہِ وٕے کیٛاہ چھُس گوٚمُت یار، یار، یہِ وٕے کیٛاہ چھُس گوٚمُت یار۔ افشانہ فاروق۔ افشانہ فاروق چھِ أمِس نہٕ ناو کِہیٖنۍ یار، أمِس چھِ ناو کیٛاہ؟ زر افشانہ فاروق۔ افشان فاروق، کیٛاہ ژےٚ کیٛاہ ووٚنُتھ یَتھ پٮ۪ٹھ ناو؟ ژےٚ دِژُتھ ذرا اللہ بلہ۔ افشان فاروق دِژُتھ ژےٚ، ووٚنُتھ اَتھ کر چیک، ییٚتہِ چھِ نیران 101023210، 23210۔ لایِو سٹریٖم کٔرِو توتہِ یارٕ لایکَے۔ گِفٹ زَن سوٗزِو نہٕ تُہۍ کِہیٖنۍ یار، مےٚ وٕچھ رِزَلٹ، نہ دِیِو مِٹھٲے نہٕ کِہیٖنۍ۔ کٔمۍ تام دِژ ژےٚ یہِ سِلافی، کیٛاہ تام اوس أمِس ناو، ساحل، سیلفی ساحل، أمۍ دیُت رول نمبر، أمِس چھُ ناو روٗف احمد وانی، روٗف احمد وانی۔ او بِلیا، یہِ کُس حظ چھُ یہِ؟ 500 مارکس، 500 منٛز 500 مارکس یار۔ یہِ کُس تام چھُ کران کومٮ۪نٛٹ یار۔ تُہۍ لیکھِو رول نمبر، بہٕ چھُس ساروٕنی ہُنٛد چیک کران۔ أمِس چھُ ناو JK result information چھِ کران کومٮ۪نٛٹ۔ او، أمِس چھُ ناو اَتھ JK result information. ییٚلہِ اورَے ژےٚ ٲسی تیٚلہِ پَتہ یار یہِ رِزَلٹَس بارَس منٛز یار۔ تیٚلہِ کیٛاہ چھِ مےٚ دیُن چیک؟ میرے بھی دیکھو یار، 13910، 13910۔ 1399104211، 4211۔ بھائی دیکھ رہا ہوں، مِٹھٲے چھِو نہٕ دِوان کُنہِ یار، کیٛاہ وَنو بہٕ تۄہہِ توتہِ۔ آریا چھِ وَنان، "Please appreciate my bro, he got 440۔" او، تیٚلہِ چھُو مُبارک یار، کٔرِو عٲش یار، 440۔ کٔمۍ تام دِژے یہِ رول نمبر، یہِ کٔمۍ دِژے؟ JK result information, أمۍ دِژے رول نمبر، أمِس چھُ ناو ساحل ظہوٗر۔ ساحل ظہوٗر، أمِس چھِ 332۔ بیسٹ آف لک، اللہ اس کو سلامت رکھے، کنگریچولیشن۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ پاس چھِ۔ بیٚیہِ کٔمۍ دیُت، MRRDX، أمۍ دیُت رول نمبر 11300، 113002258، 2258۔ یہِ کٔمۍ دیُت یہِ رول نمبر؟ مسٹر RDX، بھائی دیکھ رہا ہوں۔ شازو سب سنو، گوگل پہ لکھو انڈیا رزلٹ، خود ہی رزلٹ نکلے گا بھائی لوگ۔ Okay dear, okay dear. کٔمۍ تام دِژ یہِ رول نمبر کیٛاہ؟ سفینہ بانو، سفینہ، او سوری، سفینہ بانو، یُس ژےٚ رول نمبر دِژٕتھ، یَتھ پٮ۪ٹھ چھُ أمِس ناو سمیٖرا، أمِس چھُ ناو یَتھ پٮ۪ٹھ سفینہ۔ أمِس چھِ میتھ تہٕ سوشل واپس یار، کیٛاہ کرو؟ کیٛاہ کرو یار، مےٚ زٕ کِتاب چھِ أمِس واپس یار۔ ذرا چیک کرو، کورونا پاس ہوئے ہیں۔ نہ، کورونا پاس نہیں۔ ہو۔ آ، بہٕ بناوٕ ویٖڈیو۔ ہے، بہٕ چھُس لایِو، کیٛازِ ژےٚ کیٛاہ چھُے کَرُن؟ کِنہٕ ژےٚ تہِ چھُے لایِوَس منٛز یُن؟ ژےٚ تہِ ما چھُے لایِوَس منٛز یُن؟ وَلہٕ چھِ یورٕ لایِو چَلان، پَتہ یورٕ چھِ وٕچھان سٲری، ہاے وٕچھ۔ یورٕ چھِ سٲری وٕچھان۔ اَتہِ، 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 اَتہِ۔ کُس چھُ گوٚمُت فیل؟ خۄجہِ محلَس منٛز ٲسۍ سٲری فیل تہٕ یہِ چھِنہ یہِ خوشی، یِم گٔمٕتۍ پاس یار۔ بیٚیہِ کٔمۍ سُنٛد چھُ کَرُن چیک؟ ساروٕنی ہُنٛد کَران چیک۔ کُس تام چھُ دِوان رول نمبر 62027۔ یوٗت رول نمبر چھُنہٕ کانٛہہ، یہِ چھُکھ اَپُز رول نمبر دِوان یار۔ محمد حنیف بیگ کون ہے؟ 487۔ وۄنۍ گوٚو سٮ۪ٹھاہ، بہٕ کَرٕ وۄنۍ لایِو سٹریٖم بنٛد، کیٛازِکہِ مےٚ گوٚو یار ڈاٹا تہِ مۄکلیو مےٚ یار یورٕ۔ بولو جی، خُبیب ملک چھُ وَنان، بولو جی بھائی، یہ غلط رول نمبر ہے، آپ نے جو رول نمبر دیا ہے، یہ ٲٹھ ڈِجِٹ چھِ آسان، نَو ڈِجِٹ رول نمبر، ژٕ چھُکھ دِوان یار شےٚ ڈِجِٹ۔ یہِ چھُ غلط رول نمبر، ژٕ وٕچھ رول نمبر فُل کیٛاہ چھُ۔ بہٕ کَرٕ چیک یار، بہٕ کَمہِ وجہ چھُس آمُت لایِو، بہٕ آوُس نا اَمی موٗجوٗب۔ اوکے، وۄنۍ کَرو، مےٚ باسان لایِو سٹریٖم کَرو بنٛد۔ وۄنۍ گوٚو یار سٮ۪ٹھاہ یار، نَم پاس چھِ گٔمٕتۍ، تِمَن کنگریچولیشن، نَم پاس چھِنہٕ گٔمٕتۍ کینٛہہ، نَم کالِفاے کوٚرُکھ نہٕ کینٛہہ، تِمَن تہِ میٛانہِ طرفہٕ کنگریچولیشن۔ چاے، آپ نے چاے پی؟ نہ، چاے چھِ چَنان یار، گھنٹَس گوٚو یار، تِہِنٛدِ باپَتھ چھُس بہٕ لایِو یِوان۔ کَرو لایِو بنٛد، کُس تام چھِ دِوان یورٕ یار رول نمبر۔ خُبیب ملک کَرو گۄڈٕنٮ۪تھ چیک بیٚیہِ یار، 10403403 7236، 7236۔ بہٕ لٔجِس یہِ کَرنہِ بنٛد یار۔ خُبیب ملک دیکھ رہا ہوں بھائی، don't worry. Sania Rashid کا بھی دیکھوں گا، سب کا دیکھوں گا۔ رُک رُک، مےٚ تہِ وَن، طیبہ طہور۔ ہو، جلدی وَن، جلدی، مےٚ لٔج یورٕ یہِ گژھِ بۄچھِ وَلہ۔ اَکھ لٔج بۄچھِ، بیٚیہِ گوٚو تھوڑا اَنہِ گوٚٹ تہِ یار، مےٚ چھِ تھٲومٕژ سٹینڈ لایٹ لٲگِتھ یار۔ کٔمۍ تام دِژے یہِ رول نمبر، یہِ کٔمۍ دِژے؟ خُبیب ملک۔ بھائی، اس کا نام ہے عائشہ آمن۔ یی چھُ سا ناو۔ 363، 363 مارکس چھِ، پاس چھِ۔ کنگریچولیشن، بیسٹ آف لک۔ عائشہ۔ کٔرِو عٲش یار۔ شیخ سٹوڈیوز چھِ دِوان رول نمبرُک۔ بھائی، آپ کی سمائل کلر ہے شازو جان۔ شُکریہ، شُکریہ۔ کُس تام چھِ دِوان، یہِ کٔمۍ دِژ یہِ رول نمبر؟ سائیک سٹوڈیوز، 10403، 10403، 10403، 7236، 77۔ معروف میٖر چھِ دِوان رول نمبر 12۔ بھائی، بہٕ تھوٚکُس یار، مےٚ ووٚن بہٕ کَرو لایِو سٹریٖم بنٛد یار، کیٛاہ کَرو، مگر تِہنٛدِ باپَتھ چھُ پٮ۪وان کینٛہہ تہِ کَرُن۔ 0002272، 2272۔ سانیہ رشیٖد، بہٕ وٕچھِ ساروٕنۍ ہُنٛد، don't worry, تُہۍ مہ بٔرِو ٹٮ۪نشَن کینٛہہ۔ یورٕ گوٚو تھوڑا اَنہِ گوٚٹ تہِ یار۔ رول نمبر کٔمۍ دیُت؟ 72 یار۔ کَلَس کوٚرُن تھوڑا دود تہِ، یورٕ چھِ بۄچھِ لٔجمٕژ یار۔ کٔمۍ تام دیُت رول نمبر، کیٛاہ چھِ یَتھ؟ أمِس چھُ ناو فریدہ بشیٖر، فریدہ بشیٖر، فریدہ۔ او بھائی پاس، 360 marks, congratulation, best of لک۔ مِٹھٲے کھیٚنۍ، لُڈو کھیٚنۍ، مگر مےٚ نہٕ کینٛہہ، تۄہہِ کھیٚنۍ۔ آپ، ارے چائے پی لو، لیٹ ہوگا۔ اَدٕ کیٛاہ یار، لیٹ ہو گیا یار۔ ژیر گوٚو، مگر کیٛاہ کَرو، یورٕ چھِ لیکھان رول نمبر بَلاے اَکھ چھِ یِوان، یِم چھِ وَنان اَسہِ تہِ کَر چَک۔ سانیہ رشیٖد چھُ کُس تام وَنان مےٚ کَر چَک۔ اگر کٲنٛسہِ ہُنٛد چھُ گژھان مےٚ مٔشِتھ، سُہ لیکھِو بیٚیہِ رول نمبر۔ طیبہ چھِ، طیبہ۔